اور ژوٗرِم وجہ چھُ، سُہ گوٚو سپرچُوَل اینڈ ایگزِسٹینشل ویکیوٗم۔ یعنی أمِس چھُ آسان سپرچُوَل ویکیوٗم، یعنی مطلب ایمان، أمِس چھُنہٕ آسان پٔرپز زندگی ہُنٛد کِہیٖنۍ تہِ، بے مقصد زندگی، أمِس چھُنہٕ کانٛہہ ہایر گول آسان کِہیٖنۍ، ٲخرتُک کانسیپٹ چھُنہٕ أمِس کِہیٖنۍ تہِ۔ یعنی أمِس چھُنہٕ کانٛہہ، با مقصد زندگی ییٚلہِ نہٕ آسہِ، آو سمجھ؟ اگر نہٕ آخرت آسی، اگر نہٕ رۄب چھُے، تیٚلہِ کیٛاہ ٲسۍ ییٚتٮ۪ن کران بٔلۍ؟ أسۍ کیٛاہ کران تیٚلہِ؟ تیٚلہِ ییٚمِس یہِ خۄش گژھِ، سُہ تہِ کرِ۔ مطلب، اگر نہٕ رۄب چھُے نا، اگر نہٕ ٲخرت چھُے، تیٚلہِ کیٛاہ کرو أسۍ؟ ؤتھِو کٔرِو دم بٔلۍ، ژھٕنِو یہِ فرش ورش دُبہٕ کٔرِتھ۔ چھُنہ؟ گوٚو زندگی منٛز چھِ میٖنِنٛگ تیٚلے، ییٚلہِ کیٛاہ چھُ؟ ییٚلہِ کریٹر سُنٛد کانسیپٹ چھُ، ییٚلہِ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان چھُ، ییٚلہِ آخرتس پٮ۪ٹھ ایمان چھُ، ییٚلہِ جواب دہی ہُنٛد یقیٖن چھُ اَسہِ۔ ییٚلہِ نہٕ سُہ آسی، تیٚلہِ کیٛاہ چھِ زندگی؟ سۄ چھِ بنان پوٚتُس، تَتھ چھِ وَنان نایلِزم۔ چھِنہ وَنان؟ نایلِزم مطلب گوٚو، یعنی مورَلٹی نہ سا چھیی نہٕ، ییٚمِس یہِ خۄش گژھِ سُہ کَرِ تیٚلہِ۔ یُس تُہۍ أتۍ ٲسِو بوزان، ایتھیٖزم اور باقٕے باقٕے چیٖز چھِنہ فیشن آز بنیومُت۔ یہِ چھُ مَس وَس زیوٗٹھ تھاوان، گاگل تھاوان لٲگِتھ، وَنان، بہٕ ہسا بَنیوس کیٛاہ؟ ایتھیٖسٹ۔ أمِس چھُنہٕ آسان ایتھیٖزمُک اے تہِ پَتہ۔ آسان یہِ بَنیو یہِ فیشن۔ أمۍ وٕچھ فلٲنۍ فلٲنۍ، ہا؟ تہٕ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھ أمۍ أمِس فالووٲرٕس زیادٕ اور باقٕے، یہِ چھُ وَنان، بہٕ تہِ چھُس یِہوٚے۔ تہٕ یہِ چھُ وَنان کیٛاہ؟ یہِ چھُ وَنان، بہٕ ہسا کَرٕ شارٹ کٹ ٹُو، یعنی فیم، یعنی بہٕ گوٚژھُس جلدی مشہوٗر گژھُن، چاہے کُنہِ تہِ پٲٹھۍ۔ ابن الجوزی صٲبَس مُتعلِق چھُنہ، تٔمۍ چھُنہ کوٚرمُت ابن الجوزی صٲبَن أکِس کِتابہِ منٛز ذِکِر کہِ أکۍ شخصَن کیٛاہ کٔر کوٗشِش؟ تٔمۍ کٔر زمزم کِس کریٖرِس منٛز پِشاب کَرنٕچ کوٗشِش، تَتھ حظ تَس دورَس منٛز، لۄکُٹ پِشاب۔ سُہ اوٚنُکھ نا پَتہٕ رٔٹِتھ بادشاہَس نِش، تٔمِس ووٚنُکھ، ہے، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ ووٚنُس، بہٕ اوسُس وَنان، بہٕ گوٚژھُس مشہوٗر گژھُن۔ توتہِ وَنان لُکھ کہِ یہِ ہسا گوٚو فلٲنۍ شخص، أمۍ کَریو کَتھ منٛز؟ زمزم کِس کریٖرِس منٛز ہیٚژو أمۍ کیٛاہ کَرُن؟ لۄکُٹ پِشاب۔ یہِ چھُ ہِسٹرٛی۔ کانٛہہ نفر چھُ یی کران، وَنان، کُنہِ نتہٕ کُنہِ پٲٹھۍ گوٚژھُس بہٕ مشہوٗر گژھُن۔ گوٚو غرض چھُ کہِ سپرچُوَل ویکیوٗم ییٚلہِ أمِس آسہِ، ایٖمان ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ، مقصد ییٚلہِ نہٕ آسہِ أمِس کِہیٖنۍ تہِ، غفلت ییٚلہِ أمِس آسہِ، رۄبہٕ سُنٛد ذِکِر ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ، اطمینان تہٕ سکوٗن ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ تہِ، أمِس کیٛاہ چھُ؟ یہِ چھُ پَتہٕ دوران یِمنٕے چیٖزَن کُن، یہِ چھُ جلدی جلدی لطف یَژھان ییٚتھۍ۔ ییٚلہِ یہِ چھُ وَنان کیٛاہ؟ یِتھ پٲٹھۍ تِم ٲسۍ وَنان، ما ہی الا حیاتنا الدنیا۔ تِم ٲسۍ وَنان کہِ چھَنہٕ کٕہٕنۍ تہِ زندگی سوائے یِہوٚے یۄس دُنیٲوی زندگی چھِ۔ نموت و نحیا، أسۍ چھِ ییٚتھۍ مران اور زِندٕ گژھان۔ وما یہلکنا الا الدہر، اَسہِ چھُنہٕ ماران سوائے زمانٕچ گردش۔ آو سمجھ؟ یہِ کیٛاہ چھُ؟ ییٚلہِ نہٕ وۄنۍ ٲخرت چھُے، ییٚلہِ نہٕ جنت چھُے، یہِ کَتہِ ژھانٛڈِ وۄنۍ لطف؟ دُنیاہسٕے منٛز۔ یہِ چھُ اِنسٹنٹ گریٹِفِکیشن ژھانٛڈان، سُہ چھُ تی ژھانٛڈان۔ مثال، تۄہہِ منٛز ٲسۍ مطلب أڑۍ تُلان فوٹوگراف، أڑۍ ٲسۍ نہٕ تُلان۔ یَپٲرۍ تُلان ویٖڈیو یِتھ پٲٹھۍ، پَتہٕ کیٛاہ کھالان؟ مےٚ ما چھِ پَتہ سٹیٹس آسہِ کٲنٛسہِ زَن تھوٚومُت۔ یہِ کیٛازِ چھُ تھاوان سٹیٹس؟ یہِ کیٛاہ یَژھان أمۍ تُلُن؟ اگر أسۍ یَتھ مجلِس منٛز چھِ، أسۍ کیٛازِ تھاوو وۄنۍ سٹیٹس پوٚتُس، مثال، وٹس ایپَس پٮ۪ٹھ؟ یعنی مثال، أمۍ ووٚن دَباو، بیٚیہِ کیٛاہ تۄہہِ باسان؟ مطلب، أسۍ کیٛازِ تھاوو یہِ سٹیٹس؟ أسۍ لگاوو نہٕ کٲنٛسہِ حُکُم کینٛہہ، أسۍ وَنو پانَس مُتعلِق۔ بہٕ لگاوٕ نہٕ تۄہہِ حُکُم کینٛہہ، وَنَے ہر کانٛہہ سونٛچہِ پننہِ جایہِ، بہٕ کیٛازِ چھُس تھاوان پوٚتُس سٹیٹس؟ یا تہٕ گوٚو وٕچھِو، اوٚتام تام اوس پروگرام اوس نا، مطلب، یُتھُے اوترٕ یِمو ووٚن، أسۍ ہسا کَرو پروگرام، تَمہِ ساتہٕ تھاوِ ہا کانٛہہ سٹیٹس۔ اشتہار تھاوِ ہا، سُہ وَنہِ ہا زیادٕ زیادٕ گٔژھ شٲمِل۔ وۄنۍ ما گژھِ وٕنکیٚس کٕہٕنۍ، وۄنۍ کیٛازِ تھاوان چھُ یہِ سٹیٹس؟ تاکہِ أمِس یِن بۄنہٕ کَنہِ لَو، أمِس یِن بۄنہٕ کَنہِ ہارٹ، أمِس یِن بۄنہٕ کَنہِ، ہا، ژٕ ہسا چھُکھ زبردست، ماشاء اللہ، سانہِ خٲطرٕ کٔرۍ زِ دُعا، أمِس چھُ نیران۔ تۄہہِ سمجھ یِوان اِنسٹنٹ گریٹِفِکیشن؟ یہِ چھُ وَنان، مےٚ گوٚژھ کیٛاہ مَزٕ لَگُن کُنہِ پٲٹھۍ۔ یِہوٚے چھُ۔ یِہوٚے چھُ، یعنی یِمَے چیٖز چھِ اَسہِ کَتھ منٛز کَران؟ یِہوٚے چھُ أمِس ڈرٛگسَن منٛز تہِ والان۔ گوٚو اَسہِ ووٚن یِہوٚے سٹیٹس کَرٕ بہٕ شِیر، مےٚ لَگہِ مَزٕ۔ سُہ چھُ وَنان، مےٚ گوٚژھ اَمہِ کھۄتہٕ زیادٕ مَزٕ لَگُن، بہٕ کَرٕ فلٲنۍ فلٲنۍ سبسٹنس استعمال۔ کیٛازِ أمِس چھُنہٕ آسان، أمِس چھُ آسان سپرچُوَل وایِڈ آسان، أمِس چھِ ایٖمانٕچ کٔمی آسان، گوٚو یہِ چھُ أمِس توکُن نِوان۔ ییٚمِس پٔرپز آسہِ پننہِ زندگی منٛز، آخرتُک کانسیپٹ ییٚمِس آسہِ، سُہ گژھِ نہٕ یِمن چیٖزن منٛز سہل سہل کِہیٖنۍ۔ اور بیٚیہِ رۄب سُنٛد فضل ییٚلہِ شاملِ حال آسہِ اَسہِ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ عافیت عطا دُنیاہَس منٛز اور آخرتَس منٛز تہِ۔ اللہ تعالیٰ بخشِنۍ سانٮ۪ن بٮ۪مارٮ۪ن شفا اور اللہ تعالیٰ کٔرِنۍ اَسہِ دُنیاہَس منٛز دِیِن اَسہِ صراط مستقیمس پٮ۪ٹھ پکنُک توفیق اور آخرتس منٛز دِیِن اَسہِ پُلِ صراطس تار اور اَسہِ کٔرِن جنت الفردوسس منٛز داخل، جہنم نِش دِیِن اللہ تعالیٰ نجات۔ آمین یا رب العالمین۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھُو کہِ یُس یہِ دوٚیِم ٹاپک چھُ، یہِ چھُ منشیاتن متعلق، ڈرگس، یعنی یِم آسان چھِ، سبسٹنس ابیوز یُس گژھان چھُ، تتھ متعلق چھُ یہِ۔ اور یعنی تۄہہِ آسنو اَمِکۍ نوٹس تہِ، یُس گروپس منٛز آسہِ، تٔمِس آسن تِم شیئر گٔمٕتۍ، اَمِچ آوُٹ لاین۔ اتھ چھُ ناو اصلس منٛز، یعنی منشیات یِم چھِنہ، یِمے ڈرگ ایڈکشن، کیٛاہ یہِ چھا أکِس انسانس منٛز ایٖمٲنی کمزوری آسان کِنہٕ یہِ چھِ شیطان سٕنٛز چال؟ یعنی اتھ سوالس چھُ جواب کہِ یِم چھِ دۄنوَے۔ ٹھیٖک چھا؟ یعنی اتھ منٛز چھُ آسان ایٖمٲنی کمزوری ہُنٛد تہِ اکھ حصہٕ اور شیطان سُنٛد ٹریپ تہِ چھُ آسان۔ اور امہِ علاوٕ چھِ اتھ منٛز باقٕے چیٖز تہِ شامِل، لیکن یِم زٕ چیٖز چھِ اتھ منٛز واریاہ زیادٕ اہم۔ چھا ٹھیٖک؟ تہٕ انشاءاللہ اتھ متعلق کرو أسۍ کتھ۔ اور گۄڈٕنیُک چیٖز یُس اتھ منٛز وٕچھو، سُہ وٕچھو کہِ یعنی یتھ ٹاپِکس متعلق أسۍ کتھ چھِ کران، ڈرگ ایڈکشن یا سبسٹنس ابیوز، امِچ ڈیفینیشن کیٛاہ چھِ، ٹھیٖک چھا؟ اور امہِ پتہٕ وٕچھو أسۍ کہِ أسۍ کیٛازِ کرو اتھ ٹاپِکس متعلق کتھ، ٹھیٖک چھا؟ أسۍ کیٛازِ کرو اتھ ٹاپِکس متعلق کتھ، امیُک سِنیریو وٕچھو أسۍ کیٛاہ چھُ۔ اور امہِ پتہٕ چھُ ترٛیٚیِم چیٖز، سُہ گوٚو کہِ ڈرگس کِتھ پٲٹھۍ چھِ کٲم کران۔ سُہ پرو نہٕ أسۍ زیادٕ تفصیٖلس منٛز کینٛہہ، کیٛازِ کہِ تمہِ خٲطرٕ گژھن گۄڈٕ واریاہ چیٖز اَسہِ پتہ آسٕنۍ، تیٚلے ہٮ۪کو سُہ وٕچھِتھ۔ اور تمہِ پتہٕ وٕچھو أسۍ کہِ ڈرگ ایڈکشنس منٛز کیٛازِ چھُ اکھ انسان پٮ۪وان، ٹھیٖک چھا؟ اور تمہِ پتہٕ چھُ بیٛاکھ چیٖز کہِ شیطان یُس چھُ، سُہ کِتھ کٔنۍ چھُ أکِس انسانس ڈرگ ایڈکشنس منٛز ٹریپ کران، سُہ کِتھ کٔنۍ چھُ ترٛاوان أمِس اتھ منٛز۔ تہٕ امہِ پتہٕ وٕچھو أسۍ پوٚتُس ایٖمانُک کیٛاہ رول چھُ اتھ منٛز، ٹھیٖک چھا؟ ڈرگ ایڈکشنس منٛز، یعنی امہِ نِش نیرنہٕ خٲطرٕ کیٛاہ چھُ ایٖمانُک رول، اور یِتھے پٲٹھۍ بیٚیہِ اگر مضبوٗط ایٖمان آسہِ، یہِ کِتھ کٔنۍ کرِ أکِس انسانس اتھ منٛز ہیلپ کہِ یہِ نیرِ امہِ منٛز، چھا ٹھیٖک؟ تہٕ انشاءاللہ یِمن چیٖزن متعلق کرو أسۍ کتھ۔ اللہ تعالیٰ بنٲوِن یہِ سانہِ خٲطرٕ نفع بخش۔ تہٕ اللہ تعالیٰ، یعنی یتھ منٛز خٲر آسہِ، رۄب دِیِن سُہ اَسہِ اصل پٲٹھۍ سمجھنُک توفیٖق اور تتھ مُطٲبِق پتہٕ عملاونُک تہِ دِیِن توفیٖق، اور یتھ منٛز شر آسہِ، تمہِ نِش دِیِن اللہ تعالیٰ بچنُک توفیٖق۔ آمین یا رب العالمین۔ گۄڈٕنیُک چیٖز چھُ اتھ مُتعلق کہِ یعنی سُہ گوٚو کیٛاہ، یہِ کتھ چھِ أسۍ ونان، ایڈکشن کتھ ونو یا سبسٹنس ابیوز کتھ ونو أسۍ؟ ٹھیٖک چھا؟ اتھ چھُ لیکھِتھ، اگر تُہۍ وٕچھِو، اتھ چھُ لیکھِتھ، "Addiction is a state of psychological or physical dependence on the use of drugs or other substances." ٹھیٖک چھا؟ یعنی یہِ ہسا چھُ اکھ سایکولوجیکل یا فزیکل ڈِپینڈنس۔ چھُ کیٛاہ؟ یعنی ڈِپینڈنٹ بنان کمن پٮ۪ٹھ؟ ڈرگسن پٮ۪ٹھ یا کینٛہن سبسٹنسن پٮ۪ٹھ، مثال الکوہل چھُ، یا کُنہِ ایکٹِوِٹی سۭتۍ، یا کانٛہہ بِہیویَر، مثال گیم چھُنہ کانٛہہ، تٔمِس چھُنہ گیمن ہُنٛد پتہٕ عادت لگان، یا انٹرنیٹ ایڈکشن، تِم چیٖز تہِ چھِ اتھ منٛز یِوان۔ تۄہہِ سمجھ یِوان؟ حتیٰ کہِ یعنی یُس تۄہہِ بتہٕ کھیوٚو گُتُل، اتھ ونو نہٕ ایڈکشن کینٛہہ، لیکن یہِ تہِ چھُنہ پتہٕ أکِس انسانس بنان، یہِ چھُنہٕ امہِ بغٲر یِوان وار۔ آ، گوٚو اس لیے غرض چھُ، یہِ چھُنہٕ مگر ایڈکشن تہِ وۄنۍ، یہِ تہِ چھُ اَسہِ اتھ منٛز پرُن۔ گوٚو بہرحال، یعنی ایڈکشن کیٛاہ ووٚن اَسہِ؟ یعنی سایکولوجیکل اور بیٚیہِ کیٛاہ؟ Physical dependence on the use of drugs. ڈرگسن ہٕنٛدِس یوٗز پٮ۪ٹھ آسہِ أمِس کیٛاہ؟ سایکولوجیکلی ڈِپینڈنٹ اور بیٚیہِ کیٛاہ؟ Physically dependent. تہٕ یِتھے پٲٹھۍ پتہٕ چھُ لیکھِتھ بیٛاکھ ڈیفینیشن، سبسٹنس ابیوز۔ ٹھیٖک چھا؟ سبسٹنس ابیوز تہِ چھُ امہِ خٲطرٕ ٹرم گژھان استعمال، is a pattern of compulsive substance use. یعنی یہِ چھُ اکھ سُہ پیٹرن یتھ منٛز یہِ سبسٹنس چھُ یوٗز کران، یِم کیمِکل یعنی یِم ڈرگس چھُ استعمال کران، لیکن کمپلسِو، أمِس چھُنہٕ اتھ پٮ۪ٹھ پتہٕ کنٹرول روزان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ Marked by recurrent significant social, occupational, legal or interpersonal adverse consequences. امیُک نتیٖجہٕ کیٛاہ چھُ نیران؟ یعنی اکھ چھُ امہِ سوشلی اِمپیکٹ گژھان أمۍ سٕنٛز زندگی، آکوپیشنل یُس یہِ کٲم آسہِ کران تتھ پٮ۪ٹھ تہِ چھُ اثر پٮ۪وان، اور لیگل یعنی قانوٗنی طور پر تہِ، اور بیٚیہِ پتہٕ یُس أمِس کمیونِکیشن باقین لُکن سۭتۍ چھِ آسان، خاندارٮ۪ن، أمۍ سٕنٛدۍ بچہِ، أمۍ سٕنٛز سوسایٹی، تتھ پٮ۪ٹھ تہِ چھُ اَمِکۍ یہِ حظ یہِ بُرٕ اثرات پٮ۪وان۔ ٹھیٖک چھا؟ اور اتٮ۪ن چھِ لیکھِتھ مُختٔلِف یِم ڈرگ کلاسز چھِ، مثال الکوہل چھِ، ایمفیٹامائنز چھِ، کینابس چھِ، کوکین چھُ، ہیلوسینوجنز چھِ، اوپیوइڈز چھِ، چھِنہ یِم چھِ مُختٔلِف نو کیٹگریز چھِ یِم ڈرگسن ہٕنٛز، یعنی یِمو منٛز چھُ کُنہِ نتہٕ کُنہِ منٛز اکھ انسان یہِ حظ یہِ پٮ۪وان۔ چھا ٹھیٖک؟ اور اتٮ۪ن چھِ لیکھِتھ پتہٕ امہِ پتہٕ سُہ گوٚو کہِ یعنی سبسٹنس یوٗز ڈس آرڈر چھُنہ یِہوٚے ڈرگ ایڈکشن یتھ أسۍ ونو، اتھ خٲطرٕ چھِ 11 کرائٹیریا کٔرمٕتۍ بیان یِم امِکۍ ماہر چھِ، تِمو چھِ کٔژ دِتمٕتۍ؟ یعنی اگر ہسا یِم کرائٹیریا لبنہٕ آسن یِوان، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ یہِ، یعنی تٔمِس چھُ یہِ ڈس آرڈر تیٚلہِ، ٹھیٖک چھا؟ گۄڈٕنیُکُے چھُ اتھ منٛز مثال کے طور پر، اتھ منٛز چھِ 11 چیٖز چھِنہ یِم، یِم چھِ ژۄن کیٹگرین منٛز گژھان تقسیٖم۔ یِم 11 چیٖز چھِ، یِم کٔژَن؟ ژۄن۔ گۄڈٕنیُک چھُ تَتھ منٛز اِمپیٲرڈ کنٹرول، یعنی أمِس چھُنہٕ کنٹرول روزان اَتھ پٮ۪ٹھ کِہیٖنۍ۔ تَتھ منٛز گوٚو یعنی لارجر ایماوُنٛٹ، سُہ چھُ گُتوٗل ایماوُنٛٹ کران استعمال۔ ٹھیٖک چھا؟ یوٗتاہ أمِس استعمال اوس کرُن، مثال کے طور پر کانٛہہ دوا، یہِ چھُ وۄنۍ تَمہِ کھۄتہٕ زیادٕ کران۔ ییٖتِس وقتس أمِس استعمال اوس کرُن، تَمہِ کھۄتہٕ زیادٕ وقتس۔ اور دوٚیِم، أمِس چھِ آسان پوٚتُس پننہِ جایہِ کیٛاہ؟ ڈِزایَر سٹرانٛگ، یہِ چھُ آسان وَنان، بہٕ ژَنہٕ ہا، بہٕ کَرٕ ہا یہِ کَٹ، مگر یہِ چھُنہٕ ہٮ۪کان کٔرِتھ یہِ کِہیٖنۍ تہِ۔ اور پَتہٕ ترٛیٚیِم چیٖز چھُ وَنان ٹایم سپینڈ، یعنی spends a lot of time on activities to get, use or recover from the substance. یہِ چھُ مُختٔلِف، یہِ حظ یہِ، یعنی ٹایم کران واریاہ، یعنی خرٕچ کَتھ منٛز؟ مُختٔلِف ایکٹِوِٹیٖزَن منٛز، بہٕ نیرٕ ہا اَمہِ منٛزٕ نٮ۪بر۔ اور کرٛیوِنٛگ، پَتہٕ یُتھُے یہِ نیرِ نا، یہِ چھُ پَتہٕ کرٛیو کران، نہ، مےٚ گوٚژھ بیٚیہِ یہِ آسُن۔ اَسہِ ووٚنو تۄہہِ سبسٹنس، تُہۍ ؤنۍتو آز یِہوٚے انٹرنیٹ یا باقٕے، یا گیمنگ ایڈکشن کٲنٛسہِ آسان چھِ، تَمہِ سۭتۍ یی اَسہِ سمجھ۔ اگر أمِس نِوان چھِ نا، یہِ کیٛاہ چھُ کران؟ یہِ چھُ بیٚیہِ کرٛیو کران، بہٕ گژھٕ ہا بیٚیہِ أتھۍ منٛز۔ گوٚو، یہِ چھُ گۄڈٕنیُک، أمِس چھُنہٕ کنٹرول اَتھ پٮ۪ٹھ روزان۔ دوٚیِم گوٚو پوٚتُس social impairment, failure to fulfil the roles۔ ییٚلہِ یہِ ڈرٛگٕز کرِ استعمال، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ پتہٕ یِم أمِس رولٕز چھِ آسان سوسایٹی منٛز، یہِ چھُنہٕ تِم ہٮ۪کان پوٗرٕ کٔرِتھ کِہیٖنۍ تہِ۔ اور سوشل پرابلمز چھِ أمِس گژھان، ٹھیٖک چھا؟ رِلیشن شِپ اِشوٗز اور باقٕے۔ اور بیٛاکھ ترٛیٚیِم چیٖز، سُہ گوٚو رِڈیوٗسڈ ایٚکٹِوِٹیٖز، یعنی یہِ چھُنہٕ پتہٕ ہٮ۪کان ایٚکٹِوِٹی تہِ کٔرِتھ کِہیٖنۍ تہِ، چھُنہ؟ یہِ ہیٚکہِ نہٕ کٔرِتھٕے کِہیٖنۍ۔ ییٚلہِ أمۍ ڈرٛگٕز کٔرۍ استعمال، یہِ کیٛاہ، أمِس مۄکلیو نا سٹیمنا اور باقٕے، یہِ سورُے گژھِ ختم۔ اور اَمہِ پتہٕ چھُ ترٛیٚیِم کیٹَگری، سُہ گوٚو رِسکی یوٗز، یعنی یہِ چھُ کران کیٛاہ، تیوٗتاہ پوٚتُس یوٗز یُس أمۍ سٕنٛدِ خٲطرٕ ہیزٲرڈس گژھان چھُ، ٹھیٖک چھا؟ اور یِتھَے پٲٹھۍ فِزِکل اینڈ سایکولوجِکل پرابلمز، ٹھیٖک چھا؟ أمِس چھِ آسان پتہ کہِ اَمہِ سۭتۍ گژھن مےٚ یِتھ پٲٹھۍ پرابلمز، لیکن یہِ چھُ توتہِ، أمِس چھُنہٕ اَتھ پٮ۪ٹھ چلان کِہیٖنۍ تہِ۔ اور اَمہِ پتہٕ چھُ پوٚتُس، یعنی ژوٗرِم چیٖز، سُہ گوٚو فارماکولوجِکل کرٛایٹیٖریا، ٹالرنس۔ أمِس منٛز چھِ ٹالرنس گژھان پٲدٕ۔ یوٗتاہ أمِس گۄڈٕنِچ لَٹہِ پیوٚو نا یوٗز کَرُن، وۄنۍ چھُنہٕ أمِس تیُتُے ایماوُنٛٹ پٮ۪وان یوٗز کَرُن، وۄنۍ چھُ أمِس اَمہِ کھۄتہٕ زیادٕ پٮ۪وان پَتہٕ، کیٛازِ اَمیُک اِفیکٹ چھُنہٕ وۄنۍ تیوٗتاہ روزان کِہیٖنۍ تہِ۔ اور پَتہٕ گوٚو وِڈرال، وِڈرال گوٚو یِہوٚے، یہِ اگر یہِ ترٛاوِ، أمِس چھِ کیٛاہ وِڈرال سِمپٹمز گژھان، چھِنہ؟ یعنی یِم ہُم نَشَس منٛز چھِ آسان، ہیٖرویِن ویٖرویِن یِم استعمال کران چھِ یا تِم اِنجెکشنز کران چھِ، اگر تِمن تِم نِمو، تِمن کیٛاہ چھِ؟ تِمن چھِ انتہٲیی زیادٕ حالت خراب گژھان۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یِم چھِ، یعنی یِم چھِ تِم کرٛایٹیٖریاز یِمو منٛز اگر اکثر یا کینٛہہ آسان لبنہٕ یِوان، یہِ چھُ اَسہِ ہاوان کہِ یہِ ہسا چھُ کیٛاہ؟ سبسٹنس ایبیوٗزس منٛز گوٚمُت۔ نتہٕ چھُنہ مطلب کانٛہہ نفر، أمِس چھُ آسان زن ڈِپریشن آسہِ أمِس، یہِ چھُ پتہٕ گژھان کُنہِ ساتہٕ ڈاکٹرس نِش، سُہ چھُ أمِس کیٛاہ تھاوان؟ دوا أکِس مُقرر مقدارس منٛز اور مُقرر أکِس وقتس خٲطرٕ۔ گوٚو تَتھ ما وَنو أسۍ، ہے، یہِ چھُ کران سبسٹنس ایبیوٗز، یہِ چھُ کران یوٗز یہِ صحیح طریٖقس منٛز۔ لیکن پتہٕ اگر أمۍ کیٛاہ کوٚر کٲم، أمۍ کھیٚیہِ 10وَے پھٔلۍ اِکوَٹَے، أمۍ تہِ کیٛاہ کوٚر پوٚتُس، یعنی واریاہس وقتس کوٚرُن یِہوٚے، یہِ گوٚو پتہٕ ایبیوٗزس منٛز۔ أمِس فٲیدٕ مِلنہٕ بجایہِ کیٛاہ گژھِ أمِس؟ نۄقصان۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَسہِ تران فِکرِ، یعنی مُختصر چھِ أسۍ وَنان کہِ یعنی اَمِچ ڈیفِنِشن اور اَتھ خٲطرٕ کیٛاہ کرٛایٹیٖریا چھُ۔ توٚر نا فِکرِ؟ کیٛاہ ووٚن اَسہِ؟ یعنی یُتھُے أسۍ فِزِکلی اور سایکولوجِکلی ڈِپینڈنٹ بَنان چھُ کَمَن پٮ۪ٹھ؟ کینٛہَن سبسٹنسن پٮ۪ٹھ۔ اور دوٚیِم وَنیو اَسہِ کہِ اَتھ منٛز کیٛاہ چھُ أمِس گژھان؟ یعنی کمپلسِو سبسٹنس یوٗز، اَتھ پٮ۪ٹھ چھُنہٕ أمِس پَتہٕ کنٹرول روزان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ اور اَمہِ پَتہٕ وٕچھان چھُ اَتہِ اَتھ منٛز لیکھِتھ تۄہہِ کہِ یعنی یہِ کیٛازِ چھُ ڈِسکس کَرُن۔ پٔتمہِ لَٹہِ تہِ اوس نا اَسہِ یہِ ٹاپِک، ییٚتہِ کَریو اَسہِ ہُہ تہِ، تَتھ کیٛاہ اوس علاقَس ناو؟ آ، کھُنٛدروٗوَس منٛز کَریو نا یِہوٚے پروگرام اَتھ مُتعلِق۔ آوا سَمٕجھ؟ تَتہِ تہِ اوس یہِ۔ یہِ کیٛازِ چھُ کَرُن تہٕ کَرُن اَسہِ ڈِسکس؟ کانٛہہ وَنہِ، یہِ کیٛازِ بوزو تہٕ بوزو بیٚیہِ؟ تۄہہِ منٛز آسَن نہٕ واریاہ تَتہِ کِہیٖنۍ، لیکِن اگر آسَن تہِ، لیکِن اَتھ منٛز کیٛاہ چھُ؟ اَتھ منٛز چھُ سانہِ خٲطرٕ خٲر۔ یُتھُے دۄیہِ لَٹہِ بوزِ اَکھ اِنسان، ترٛیٚیہِ لَٹہِ بوزِ، کینٛہہ نَتہٕ کینٛہہ روزِ أمِس یاد۔ کانٛہہ نَتہٕ کانٛہہ کَتھ کَرِ أمِس اَثر، یا یہِ واتنایہِ بیٚیِس تام۔ آوا سَمٕجھ؟ اور تَتٮ۪ن تہِ کوٚر اَسہِ یہِ چیٖز ذِکِر کہِ یُس اَتھ مُتعلِق مُختٔلِف سٹیٹسٹکس چھِ نا، مُختٔلِف ایجنسیز یِم اَتھ مُتعلِق ریسرچ کَران چھِ، تِم چھِ مُختٔلِف یہِ دِوان، تِہِنٛز سٹیٹسٹکس چھِ الگ الگ۔ اور تَتھ منٛز چھِ اَکھ، یَتھ منٛز اَسہِ نَنان چھُ کہِ 10 لَچھ لوٗکھ ہسا چھِ کٔشیٖرِ منٛز، جے اینڈ کے یَس منٛز اَتھ منٛز اِنوالو۔ کَتھ منٛز؟ ڈرگ ایڈِکشنَس منٛز، سبسٹنس ایبیوٗزَس منٛز، 10 لَچھ۔ گوٚو لگ بگ کیٛاہ؟ ییٚتہِ چہِ آبٲدی ہُنٛد 8% حصہٕ۔ بلکہِ اَکھ فِگر چھےٚ 13.5 لیکھ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ ہُہ ہوٲیی کینٛہہ، بلکہِ یہِ چھُ، مطلب، یہِ ہیٚکِو تُہۍ یہِ کٔرِتھ، ہا، سٔرٕچ تہِ ہیٚکِو کٔرِتھ، یہِ چھُ بِلکُل موٗجوٗد اِنٹرنیٹَس پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ اور یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان کہِ گوٚو یہِ گٔے نا ییٖتیٛاہ، 13 لَچھ ما چھِ مۄکلٲے کَتھ، 8%، 10% آبٲدی ہُنٛد، یعنی اگر 100 نفر آبٲدی آسَن، اَتھ منٛز کۭتیٛاہ چھِ؟ 10 نفر، 13 نفر چھِ اَتھ منٛز۔ گوٚو اس لیے یہِ چھُ اَتٮ۪ن اَسہِ تَران فِکرِ۔ اور بیٚیہِ چھُ اَمہِ کھۄتہٕ زیادٕ اَہَم کَتھ، سُہ گوٚو کہِ 90% یِم یِمو منٛز چھِنہ ڈرگ ایبیوٗز یِم کَران چھِ، تِم چھِ 17 پٮ۪ٹھ 35 ؤری ایج منٛز آسان، یِم ساروی کھۄتہٕ پرٛوڈکٹِو یِیٲرٕس آسان چھِ۔ آو سمجھ؟ زیادٕ پَہَم کیٛاہ، 90%۔ یعنی ییٖتیٛاہ تہِ لَبنہٕ یِوان، تِمو منٛز کیٛاہ چھِ؟ 90% چھِ أتھۍ ایج گرُپَس منٛز آسان۔ ٹھیٖک چھا؟ اور اکثر یِم ڈرگ ایڈِکٹس آسان چھِ، تِمن چھُ یہِ عادت گژھان 30 ؤری ایج برونٛٹھ، 20 ٹُو 30 یِیٲرٕس ایج منٛز۔ ووٚن نا تۄہہِ، پرٛوڈکٹِو یِیٲرٕس گوٚو، اکھ گوٚو نوجوان چھِ اتھ منٛز گژھان، اور دوٚیِم گوٚو یِم نوجوانن ہُنٛد پرٛوڈکٹِو یِیٲرٕس آسان، یَتھ منٛز تِم واریاہ زیادٕ چیٖز ایچیٖو ہٮ۪کان کٔرِتھ، سُہ چھُ تٔتھۍ سۭتۍ روزان۔ سُہ کتہِ پرِ پوٚتُس علم، اور تٔمِس کتہِ روزِ پوٚتُس، سُہ کتہِ تھاوِ نٮ۪مازن ہٕنٛز حفاظت، تٔمِس کتہِ روزِ عقیٖدٕ پوٚتُس یاد اور باقٕے چیٖز، ییٚلہِ سُہ کتھ منٛز؟ ڈرگسن منٛز گژھِ۔ گوٚو چھُ امہِ اعتبار چھُ یہِ واریاہ زیادٕ کیٛاہ؟ اہم۔ اور امہِ کھۄتہٕ زیادٕ خطرناک کتھ سُہ گوٚو کہِ 31% یِم یِمن ایڈِکشن منٛز چھِ، تتھ منٛز کیٛاہ چھِ؟ مستوٗرات شامِل۔ فیمیلز تہِ چھِ اتھ منٛز، آوا سمجھ؟ یعنی ییٖتیٛاہ تہِ ایڈِکٹس چھِ، تِمو منٛز کیٛاہ چھِ؟ لگ بگ، یہِ چھُ کمیُک؟ یہِ چھُ United Nations Drug Control Programme، یِہُنٛد چھُ کہِ یعنی 31% ہسا چھِ کم مستوٗرات اتھ ڈرگ ایڈِکشنس منٛز۔ یعنی ییٖتیٛاہ تہِ، یہِ نہٕ کینٛہہ، یِم تہِ ؤنِو 31، ییٖتیٛاہ زَنہِ چھِ تِمو منٛز 31%، نہ، ییٖتیٛاہ ایڈِکٹس چھِ تِمو منٛز چھِ کۭتیٛاہ؟ 31% یِم مستوٗرات چھِ تتھ منٛز۔ چھُنہ؟ گوٚو اس لیے یہِ چھُ اکھ یعنی وبا، ییٚمۍ سٲنۍ سوسایٹی رٔٹمٕژ چھِ۔ اور سُہ ہیوٗ طبقہٕ سانہِ سوسایٹی ہُنٛد، یِم کیٛاہ چھِ؟ یِم واریاہ زیادٕ فٲیدٕ واتناوہن سانہِ سوسایٹی۔ اور پتہٕ چھِ اَتھ سۭتۍ باقٕے باقٕے، ہیپیٹایٹس اور باقٕے باقٕے چیٖز تہِ پتہٕ اَتھ سۭتۍ یِوان لبنہٕ۔ تہٕ تَتھ سُہ تہِ چھُو تۄہہِ اَتھ پٮ۪ٹھ لیٖکھِتھ۔ یہِ آوا سمجھ؟ گوٚو، یہِ چھُنہٕ کانٛہہ، یہِ تُلوٕ تۄہہِ ہوٲیی کانٛہہ ٹاپِک تہٕ اَتھ چھُنہٕ کانٛہہ، یعنی، یۄس اِمپاٹنسٕے، اَتھ چھَنہٕ کانٛہہ ریلیونسٕے۔ نہ، یہِ چھُ واریاہ زیادٕ ریلیونٹ سانہِ سوسایٹی خٲطرٕ۔ تہٕ أسۍ چھِ ایز سوسایٹی واریاہ زیادٕ پریشان کہِ اَتھ گوٚژھ کیٛاہ، یہِ گوٚژھ قابوٗوَس منٛز یُن۔ اَتھ منٛز چھُ اَسہِ، یعنی اللہ تعالیٰ تھٲوِن اَسہِ سارنٕے محفوٗظ، اَسہِ چھِ اَتھ منٛز کٲم کَرٕنۍ۔ ییٚلہِ أسۍ پَنُن رول نِباوو، کُلُّکُم راعٍ و کُلُّکُم مسؤولٌ عن رعیتہ۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذِمہٕ دار اور پرٛٮ۪تھ کٲنٛسہِ یی پننہِ ذِمہٕ دٲری مُتعلِق پرٛژھنہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے، گوٚو یہِ چھُ واریاہ زیادٕ ریلیونٹ ٹاپِک۔ آوا سمجھ؟ گوٚو اَسہِ وُچھ کہِ یعنی یہِ کیٛاہ گوٚو، اَمِچ ڈیفِنیشن کیٛاہ چھِ، اور دوٚیِم ییٚتیُک سِنیریو کیٛاہ چھُ اَتھ مُتعلِق، J&K یَس منٛز۔ اور اَمہِ پتہٕ چھِ أسۍ وُچھان اَمیُک میکانزم آف ایکشن مُختصر۔ یعنی اَتھ چھِ مُختٔلِف، یعنی یِم مُختٔلِف ڈرگز چھِنہ آسان، تِم چھِ مُختٔلِف طریٖقن منٛز یہِ حظ یہِ ایکٹ کران۔ ٹھیٖک چھا؟ تِمن چھِ مُختٔلِف، یعنی اگر تُہۍ وٕچھِو، مُختٔلِف میکانزمز چھِ تِمن۔ مثال کے طور پر یِم چھِ آسان اوپیٲیڈس یِمن وَنان چھِ۔ ٹھیٖک چھا؟ یَتھ منٛز اللہ تعالیٰ تھٲوِن اَسہِ یِمو ساروٕے نِش محفوٗظ۔ کُنہِ ساتہٕ چھُ ناو وَننہٕ سۭتۍ پَتہٕ کران یہِ سٔرٕچ، ہیرویِن مثال کے طور پر یَتھ منٛز یِوان چھُ۔ تِم چھِ کران کٲم، سٲنِس دٮ۪ماغَس منٛز چھِ آسان ریسیپٹٲرٕس، تِمَن چھِ وَنان اوپیٲیڈ ریسیپٹٲرٕس۔ ٹھیٖک چھا؟ جِسمَس منٛز چھِ اَسہِ آسان کینٛہہ، تِمَن چھِ أسۍ کیمِکَلٕز، تِمَن چھِ أسۍ وَنان اینڈورفِنز۔ تَمہِ سۭتۍ چھُ رِلیٖف أکِس اِنسانَس مِلان۔ ییٚلہِ تِمَن، یعنی ریسیپٹٲرٕس کُنہِ جایہِ چھِ آسان، دٮ۪ماغَس منٛز چھِ اَسہِ ریسیپٹٲرٕس، تِمَن پٮ۪ٹھ یہِ لَگان چھِنہ یِم اینڈورفِنز، اَمہِ سۭتۍ کیٛاہ أکِس اِنسانَس مِلان؟ رِلیٖف۔ تہٕ یِم چھِنہ آسان اوپیٲیڈٕس، یِم چھِ تِمنٕے کَمَن اوپیٲیڈ ریسیپٹٲرسَن سۭتۍ چھِ یِم رَلان، یِم کیٛاہ چھِ کَران؟ یِم چھِ واریاہ زیادٕ پاورفُل رِلیٖز آف ڈوپامِن چھُ گژھان، اَمہِ سۭتۍ چھُ واریاہ زیادٕ راحت أکِس اِنسانَس باسان گۄڈٕنٮ۪تھ حظ۔ پَتہٕ چھُنہٕ أمِس یُس أمِس نیچرلی نیرِ ہا نا ڈوپامِن، تَمہِ سۭتۍ چھُنہٕ أمِس پَتہٕ مَزٕ لَگان، پَتہٕ چھُ أمِس بار بار یِہوٚے چیٖز پٮ۪وان استعمال۔ تۄہہِ سمجھ یِوان؟ اس لیے چھُ واریاہ زیادٕ۔ یا کانٛہہ چھُنہٕ ڈوپامِنَس، یعنی یُس نیورانز چھِنہ آسان دٮ۪ماغَس منٛز، چھِنہ آسان، بیسِک یوٗنِٹ چھےٚ نیوران، یُس ساینیپسس چھِنہ آسان، تِم چھِنہٕ تَتھ واپَس دِوان جلدی ڈوپامِنَس اَندَر اَژنہٕ کِہیٖنۍ۔ سُہ چھُ کنٹِنیوسلی ایکٹِویٹ روزان کران۔ گوٚو أمِس چھُنہ اَمہِ سۭتۍ کیٛاہ، یُتھُے تُہۍ کانٛہہ کٲم کران چھُو، مثال کے طور پر، مثال تۄہہِ اوسوٕ ٹوکن دیُتمُت، تۄہہِ ہسا چھُو بَتہٕ کھیوٚن، یُتھُے تُہۍ وٲتِو توٚتَن، تۄہہِ یُتھُے بَتہٕ میوٚٹھ ترٛووُ ٲسَس منٛز، اَتہِ کیٛاہ آو؟ یعنی سکوٗن آو نا، یہِ کَمہِ سۭتۍ آو؟ ڈوپامِن درٛاو، مےٚ ہسا کوٚر کیٛاہ تام ایچیٖو، باقٕے تھٲے مےٚ تٔتھی مَسجِد منٛزٕے۔ چھُنہ؟ لیکن تِتھَے پٲٹھۍ کیٛاہ چھُ أمِس گژھان؟ یہِ چھُنہ نارملی، یعنی یُتھُے أسۍ کانٛہہ کٲم کران چھِ، کانٛہہ گول چھِ ایچیٖو کران، أمِس چھُ ہُمہِ سبسٹنسہٕ سۭتۍ گژھان یہِ، پَتہٕ چھُنہٕ أمِس ہُہ نارمل کوانٹِٹی منٛز حِساب یِوان، پَتہٕ چھُ یہِ، اگر نہٕ أمِس تیٖژاہ کوانٹِٹی واپَس مِلہِ، أمِس چھُنہٕ مَزٕ لگان کِہیٖنۍ، گژھان چھُ یہِ پَتہٕ ڈِپریشنَس منٛز۔ آوا سمجھ؟ أمۍ سُنٛد کیٛاہ گژھان چھُ؟ موٹِویشن چھَنہٕ أمِس روزان، أمِس چھُ ضروٗری پَتہٕ اَمیُک ڈوز پٮ۪وان۔ تَوَے چھُ ہُم، یِم آسان چھِنہ یِم ڈاکوٗ، یِم ڈرٛگٕس پھٔہلاوان، تِم کیٛاہ چھِ کران؟ تِم چھِ گۄڈٕ دِوان أمِس مُفتٕے، وَنان چھِس، "کر ژٕ استعمال، یہِ گوٚے ژےٚ فری۔" تِمن چھِنہ پَتہ کہِ یا پھَسیو، یہِ نہ ہٮ۪کو، یہِ پھَسیو جالَس منٛز، یہِ نیرِ نہٕ اَمہِ منٛز وۄنۍ کِہیٖنۍ تہِ۔ گوٚو ٹھیٖک، یہِ چھُ تیوٗتاہ مُختصر وَنان، اَتھ چھِ ہر کُنہِ، مثال کے طور پر، یِم چھِ آسان سٹیمولنٹس، تِم چھِ الگ پٲٹھۍ، سیروٹونِن یا تِم چھِ باقٕے باقٕے ریسیپٹرس تہِ چھِ تَتھ منٛز اِنوالو۔ گوٚو أسۍ وَنو مُختصرس منٛز کہِ یِم چھِ آسان ڈرٛگس، یِم آسان چھِ، یُس دٮ۪ماغس ریوارڈ سسٹم اَسہِ آسان چھُنہ، یِم چھِ تٔتھۍ کران اِمپیکٹ۔ یِم چھِ تَتھ کیٛاہ، یعنی غلط پٲٹھۍ اِمپیکٹ کران، اور سُہ چھُنہٕ پَتہٕ نارملی کٲم کران کِہیٖنۍ تہِ۔ تِمن چھِ پَتہٕ ضروٗری اَمِچ ضروٗرت پٮ۪وان، ٹھیٖک چھا؟ اور اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز، سُہ گوٚو کہِ اکھ اِنسان کیٛازِ چھُ ڈرٛگسن منٛز گژھان؟ اَتٮ۪ن چھِ لیکھِتھ تۄہہِ کٔژ ریٖزن؟ ژور ریٖزن۔ گۄڈٕنیُکُے چھُ اَتھ منٛز بایولوجِکل اینڈ جینیٹِک ولنریبلٹی۔ اَتھ منٛز چھُ بایولوجِکل، یعنی یہِ تہِ آسان، یا جینیٹِک یہِ تہِ آسان ولنریبلٹی۔ سُہ کیٛاہ مطلب گوٚو؟ یعنی اَتھ منٛز چھِ آسان، یعنی کینٛہہ، یہِ وَنیو اَسہِ تَمہِ ساتہٕ، ییٚلہِ اَسہِ ہُتہِ کَریو پروگرام، کانٛہہ نفر وَنہِ نہٕ یہِ کہِ مےٚ چھُ وۄنۍ جیٖننٕے منٛز یِہوٚے تہٕ بہٕ بَنہٕ ڈرٛگ ایڈِکٹ، تہِ چھُنہٕ مطلب کینٛہہ۔ مطلب چھُ کہِ یعنی اگر زٕ نفر آسَن نا، تِمَن دِمو اَکوے ڈرٛگ، أکِس کَرِ یہِ کیٛاہ جلدی، یعنی یہِ اثر، اور بیٚیِس کَرِ تَمہِ کھۄتہٕ کَمٕے، سُہ تہِ بَنہِ پوٚتُس ڈرٛگ ایڈِکٹ۔ وۄنۍ اَمے اعتبار چھُ آسان، کینٛہہ چھِ آسان زیادٕ ولنریبل، کینٛہَن چھُ زیادٕ اِمپیکٹ جلدی گژھان، گوٚو سُہ چھُ آسان اَکھ۔ تۄہہِ سمجھ یِوان؟ اور یِتھَے پٲٹھۍ چھُ اَتھ منٛز، یعنی بایولوجِکل اینڈ یُس یہِ گۄڈٕنیُک چھُ، اَتھ منٛز چھُ یِوان یہِ تہِ کہِ یہِ کَتھ ایجہِ منٛز گوٚو شروٗع أمِس۔ اگر یہِ لۄکچہِ ایجہِ منٛز وٕنہِ ایڈولسنس ایجہِ منٛز کَرِ نا شروٗع، أمِس چھُنہٕ وٕنہِ تِم میکنزم آسان پوٗرٕ ڈیولپ گٔمٕتۍ دٮ۪ماغَس منٛز کِہیٖنۍ، یِم أمِس کوپ اپ کَرنُک، یعنی مدد کَرٕہَن اَتھ منٛز۔ گوٚو یہِ چھُ پَتہٕ زیادٕ اَتھ منٛز اِنوالو گژھان، أمِس چھُ یہِ زیادٕ اثر انداز گژھان۔ چھا ٹھیٖک؟ گوٚو گۄڈٕنیُک چھُ یِہوٚے، بایولوجِکل اینڈ جینیٹِک ولنریبلٹی، یعنی یہِ ترٛٲیِو تُہۍ، اَتھ منٛز چھُنہٕ یعنی یہِ چھُنہٕ اَسہِ بُنیٲدی پٲٹھۍ یہِ چیٖز کینٛہہ۔ اَتھ منٛز چھُ یِہوٚے یوت سانہِ فٲیدُک کہِ لۄکچہِ وٲنٛسہِ منٛز چھُ یہِ زیادٕ اثر کران۔ اور اَسہِ کیٛاہ وُچھ جے اینڈ کے یَس منٛز کم چھِ زیادٕ، یعنی أتھۍ لۄکچہِ وٲنٛسہِ منٛزٕے چھِ اَتھ منٛز گژھان۔ چھا ٹھیٖک؟ اور دوٚیِم چھُ اَتھ منٛز، سُہ گوٚو psychological and mental health factors۔ دوٚیِم چھُ کیٛاہ؟ Psychological and mental health factors۔ تَتھ منٛز چھُ یِوان یہِ کہِ کانٛہہ نفر یُتھُے أمِس گژھان چھُ تھوڑا پریشٲنی، یہِ چھُ سیلف میڈِکیشن کران، یہِ چھُ پانے اَنان دوا تہٕ لوگُن کھیوٚن۔ أمِس چھَنہٕ پَیی آسان ڈوز کوٗتاہ چھُ اَتھ تھاوُن، کۭتِس کالَس کھٮ۪مہٕ، پَتہٕ کِتھ کٔنۍ ترٛاوٕ بہٕ یہِ۔ اَمہِ سۭتۍ کیٛاہ چھُ یہِ بَنان؟ أمِس اوس علاج ضوٚرَتھ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بٮ۪مٲرۍ بَنان۔ تۄہہِ سمجھ یِوان؟ یِتھَے پٲٹھۍ أمِس چھِ آسان، کٲنٛسہِ چھِ آسان ایڈوٲرس چایلڈہُڈ ایکسپیٖریَنسٕس، یعنی آسان گٔمٕژ مٲلِس ماجہِ ہمیشہِ لڑٲے آسان، چوب آسان أمِس ہمیشہِ پیوٚمُت، أمِس چھُ کُنہِ ساتہٕ یِہوٚے کوکُن ڈرٛگسَن کُن دَکھیلان۔ تۄہہِ سمجھ یِوان؟ یا یِتھَے پٲٹھۍ پٔرسنیلٹی ٹریٹس چھِ آسان کٲنٛسہِ منٛز، یعنی کانٛہہ چھُ آسان زیادٕ اِمپلسِو، سُہ چھُنہٕ برداش ہٮ۪کان کٔرِتھ، تٔمِس چھُ تھوڑا بہت زیٖر دِوان چھُ کانٛہہ، سُہ چھُ کوکُن گژھان، سُہ چھُ ڈرٛگسَن کُن گژھان۔ گوٚو کُنہِ ساتہٕ چھِ یِم وجوٗہات تہِ گژھان۔ اور یِتھَے پٲٹھۍ ترٛیٚیِم چیٖز، سُہ گوٚو سوشل اینڈ اینوارمنٹل انفلوئنسز۔ ٹھیٖک چھا؟ سوشل اور ماحولُک یِم اثر أمِس پٮ۪وان چھُ، مثال کے طور پر پیٖر پریشر، یِمن سۭتۍ أمِس دوستی آسہِ، اگر ڈرگ ایڈِکٹس آسن أمِس دوست، تِم کیٛاہ بناون أمِس تہِ؟ تِم بناون أمِس تہِ ڈرگ ایڈِکٹ۔ بناونس نا، ونس اکھ دام چےٚ توتہِ۔ اگر شودن سۭتۍ یہِ روزِ، تِم کیٛاہ تہِ بناون أمِس تہِ؟ بناونس نا شودے، کِنہٕ تِم ونن أمِس نہ، یعنی ژٕ روز ٹھیٖک۔ تۄہہِ سمجھ یِوان؟ توتہِ اگر نہٕ یہِ چیٚیہِ، توتہِ کیٛاہ چھُ؟ یہِ بنہِ توتہِ پیسِو سموکر بنہِ نا یہِ۔ حالانکہ أمِس چھُ پتہٕ زیادٕ نۄقصان گژھان تِہنٛدِ کھۄتہٕ، یُس یِمن سۭتۍ سگریٹ چٮ۪نہٕ والٮ۪ن سۭتۍ پکان چھُ، أمِس چھُ تِہنٛدِ کھۄتہٕ زیادٕ دٕہ پوٚتُس اندر آسان، چھُس نا؟ گوٚو ٹھیٖک، اَمیُک تہِ چھُ۔ اور یِتھَے پٲٹھۍ چھُ بیٛاکھ، یعنی اَتھ منٛز سوشل انفلوئنسس منٛز چھُ یِوان یِہوٚے فیملی ہُنٛد اثر۔ اگر ڈسفنکشنل فیملی آسہِ، یِمن آسہِ نہٕ پانہٕ ؤنۍ اٹیچمنٹ کِہیٖنۍ، مٲلِس ماجہِ سۭتۍ اور بیٚنٮ۪ن باین سۭتۍ، اگر أمِس اوٚتَن تام پریشٲنی گژھِ ہا، یہِ گژھِ ہا گرٕ، لیکن ییٚلہِ نہٕ گرس منٛز اٹیچمنٹ ٲس کٕہٕنۍ، أمِس چھُ شِکار بناوان کم؟ ڈرگسن ہُنٛد، یہِ چھُ تٔتھۍ منٛز پنُن راحت یژھان تلاش کرٕنۍ اور گژھان چھُ یہِ ڈرگسن منٛز۔ تۄہہِ سمجھ یِوان؟ اور یِتھَے پٲٹھۍ ماحولُک اثر کیٛاہ چھُ آسان؟ ایویلیبلٹی۔ اگر نہٕ ڈرگسٕے ایویلیبل آسن تہٕ یوٗز کیٛاہ کرِ؟ گوٚو سُے اگر سانہِ ماحول منٛز ڈرگسٕے، مثال أسۍ چھِ وَنان ہے، یہِ مہ سا کٔرِو، ہاں؟ أسۍ چھِنہ وَنان زَن لِفاف مہ کٔرِو استعمال۔ ییٚلہِ نہٕ لِفافَے آسَن ہا، پالیٖتھیٖن ییٚلہِ نہٕ آسہِ مارکیٹَس منٛز، تہٕ تیٚلہِ ما گژھِ استعمال کِہیٖنۍ۔ ییٚلہِ اوس تہٕ تۄہہِ سمجھ یِوان، سگریٹ مہ سا چیٚیِو کِہیٖنۍ۔ سگریٹٕے اگر تھوٚدُے وۄتھان تہٕ پَتہٕ کُس چیٚیہِ؟ تَتھ منٛز أمِس ما چھُ، یہِ حظ یہِ سگریٹ ڈَبہِ ما چھُ آسان، یہِ حظ یہِ، أمِس ما چھِ نظر، ییٚلہِ أمِس نشہٕ آسہِ، یہِ کَتہِ چھُ پَتہٕ وٕچھان ہے، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَتھ چھُ آسان ہٲوِتھ نیٚبٕرۍ کِنۍ آز شِشنور تہِ کھوٗلِتھ، چھُنہ آسان؟ اَمہِ سۭتۍ ہسا گژھِ یی ژےٚ أنٛدرۍ کِنۍ، یہِ چھُنہٕ مگر تَتھ کُن وٕچھان کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، یہِ تہِ چھُ کہِ ایویلیبلٹی، ییٚلہِ نہٕ ایویلیبلٕے آسہِ، تیٚلہِ گژھِ ہا نہٕ یہِ اوکُن کِہیٖنۍ تہِ۔ اَتھ چھِ گٔمٕژ سۄے بٲش کہِ أکِس نفرَس وَنو کہِ أمِس تھاوو نَرٮ۪ن زنٛگَن گنٛڈ کٔرِتھ، پَتہٕ لگاوون آبَس منٛز، وَنوس یہِ نہٕ بَڑَکھ، یہِ نہٕ بَڑَکھ، یہِ چھُ تی گوٚمُت۔ کانٛہہ نفر چھُ وَنان، وۄنۍ چھِ، مطلب، مثال کے طور پر، غیر محرمَن کُن خلوت مہ سا کر، غیر محرمَن سۭتۍ اختیار کینٛہہ، اختلاط مہ سا کر کِہیٖنۍ تہِ۔ ٹھیٖک چھا، یہِ چھُ زورٕ گژھان غیر محرمَن ہِنٛدِ مجلِس منٛز، پَتہٕ وَنان، بہٕ کَرٕ اَتہِ سُنتَس پٮ۪ٹھ، اے، بہٕ کَرٕ رۄب سٕنٛدِس فرمانَس پٮ۪ٹھ عمل، بہٕ تھاوٕ نظرٕے جُکٲوِتھ۔ ژےٚ ما اوسُے گژھنُے گۄڈٕ؟ تۄہہِ سمجھ یِوان؟ گوٚو ییٚتہِ یہِ چھُ بیٛاکھ وجہ چھُ، یعنی أتھۍ منٛز، ہاں، سوشل انفلوئنسس منٛز یِوان یہِ کہِ، یعنی یہِ چھُ ایویلیبل۔ گوٚو اَتھ پٮ۪ٹھ تہِ چھِ اَسہِ کٲم کَرٕنۍ کہِ یہِ گوٚژھ نہٕ سانٮ۪ن علاقَن منٛز ایویلیبل آسُن۔ ایز سوسایٹی چھِ اَسہِ کٲم کَرٕنۍ۔ یِم یہِ ایویلیبل آسَن تھاوان، تِمَن سۭتۍ چھِ قطع تعلقی کَرٕنۍ۔ آو سمجھ؟ گوٚو اس لیے غرض چھُ، یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ اور ژوٗرِم وجہ چھُ، سُہ گوٚو سپرچُوَل اینڈ ایگزِسٹینشل ویکیوٗم۔ یعنی أمِس چھُ آسان سپرچُوَل ویکیوٗم، یعنی مطلب ایٖمان، أمِس چھُنہٕ آسان پٔرپَز زِندگی ہُنٛد کِہیٖنۍ تہِ، بے مقصد زِندگی، أمِس چھُنہٕ کانٛہہ ہایَر گول آسان کِہیٖنۍ، ٲخرتُک کانسیپٹ چھُنہٕ أمِس کِہیٖنۍ تہِ۔ یعنی أمِس چھُنہٕ کانٛہہ با مقصد زِندگی ییٚلہِ نہٕ آسہِ، آو سمجھ؟ اگر نہٕ آخرت آسی، اگر نہٕ رۄب چھُے، تیٚلہِ کیٛاہ ٲسۍ ییٚتٮ۪ن کران بٔلۍ؟ أسۍ کیٛاہ کران تیٚلہِ؟ تیٚلہِ ییٚمِس یہِ خۄش گژھِ، سُہ تہِ کرِ۔ مطلب، اگر نہٕ رۄب چھُے نا، اگر نہٕ ٲخرت چھُے، تیٚلہِ کیٛاہ کرو أسۍ؟ ؤتھِو کٔرِو دم بٔلۍ، ژھٕنِو یہِ فرٕش ؤرِتھ دُبہٕ کٔرِتھ۔ چھُنہ؟ گوٚو زندگی منٛز چھِ میٖنِنٛگ تیٚلے، ییٚلہِ کیٛاہ چھُ؟ ییٚلہِ کرٛییٹر سُنٛد کانسیپٹ چھُ، ییٚلہِ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان چھُ، ییٚلہِ آخرتَس پٮ۪ٹھ ایٖمان چھُ، ییٚلہِ جواب دہی ہُنٛد یقیٖن چھُ اَسہِ۔ ییٚلہِ نہٕ سُہ آسی، تیٚلہِ کیٛاہ چھِ زندگی؟ سۄ چھِ بَنان پوٚتُس، تَتھ چھِ وَنان نایلِزم۔ چھِنہ وَنان؟ نایلِزم مطلب گوٚو، یعنی مورَلِٹی نہ سا چھیی نہٕ، ییٚمِس یہِ خۄش گژھِ سُہ کَرِ تیٚلہِ۔ یُس تُہۍ أتۍ ٲسِو بوزان، ایتھیٖزم اور باقٕے باقٕے چیٖز چھِنہ فیشن آز بَنیومُت۔ یہِ چھُ مَس وَس زیوٗٹھ تھاوان، گاگل تھاوان لٲگِتھ، وَنان، بہٕ ہسا بَنیوس کیٛاہ؟ ایتھیٖسٹ۔ أمِس چھُنہٕ آسان ایتھیٖزمُک اے تہِ پَتہ۔ آسان یہِ بَنیو یہِ فیشن۔ أمۍ وُچھ فلٲنۍ فلٲنۍ، ہاں؟ تہٕ سوشل میٖڈیاہَس پٮ۪ٹھ وُچھ أمۍ أمِس فالووٲرٕس زیادٕ اور باقٕے، یہِ چھُ وَنان، بہٕ تہِ چھُس یِہوٚے۔ تۄہہِ چھِ وَنان، یہِ چھُ وَنان کیٛاہ؟ یہِ چھُ وَنان، بہٕ ہسا کَرٕ ہا شارٹ کَٹ ٹُو، یعنی فیم، یعنی بہٕ گوٚژھُس جلدی مشہوٗر گژھُن، چاہے کُنہِ تہِ پٲٹھۍ۔ ابن الجوزی صٲبس متعلق چھُنہ، تٔمۍ چھُنہ کوٚرمُت ابن الجوزی صٲبن أکِس کِتابہِ منٛز ذِکِر کہِ أکۍ شخصن کیٛاہ کٔر کوٗشِش؟ تٔمۍ کٔر زمزم کِس کریٖرِس منٛز پِشاب کرنٕچ کوٗشِش، تَتھ حظ تَس دورس منٛز لۄکُٹ پِشاب۔ سُہ اوٚنُکھ نا پتہٕ رٔٹِتھ بادشاہس نِش، تٔمِس ووٚنُکھ، "ہے، ژےٚ کیٛازِ کوٚرُتھ یہِ؟" ووٚنُس، "بہٕ اوسُس وَنان، بہٕ گوٚژھُس مشہوٗر گژھُن۔ توتہِ وَنان لُکھ کہِ یہِ ہسا گوٚو فلٲنۍ شخص، أمۍ کریو کَتھ منٛز؟ زمزم کِس کریٖرِس منٛز ہیٚژو أمۍ کیٛاہ کَرُن؟ لۄکُٹ پِشاب۔" یہِ چھُ ہسٹری۔ کانٛہہ نفر چھُ یی کران، وَنان، کُنہِ نتہٕ کُنہِ پٲٹھۍ گوٚژھُس بہٕ مشہوٗر گژھُن۔ گوٚو غرض چھُ کہِ سپرچُوَل ویکیوٗم ییٚلہِ أمِس آسہِ، ایٖمان ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ، مقصد ییٚلہِ نہٕ آسہِ أمِس کِہیٖنۍ تہِ، غفلت ییٚلہِ أمِس آسہِ، رۄب سُنٛد ذِکِر ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ، اطمینان تہٕ سکوٗن ییٚلہِ نہٕ أمِس آسہِ کِہیٖنۍ تہِ، أمِس کیٛاہ چھُ؟ یہِ چھُ پَتہٕ دوران یِمنٕے چیٖزَن کُن، یہِ چھُ جلدی جلدی لطف یَژھان ییٚتھۍ، ییٚلہِ یہِ چھُ وَنان کیٛاہ؟ یِتھ پٲٹھۍ تِم ٲسۍ وَنان، "ما هي إلا حياتنا الدنيا"۔ تِم ٲسۍ وَنان کہِ چھَنہٕ کٕہٕنۍ تہِ زندگی سوائے یِہوٚے، یۄس دُنیٲوی زندگی چھِ۔ "نموت ونحيا"، أسۍ چھِ ییٚتھۍ مران اور زِندٕ گژھان۔ "وما يهلكنا إلا الدهر"، اَسہِ چھُنہٕ ماران سوائے زمانٕچ گردش۔ آ سمجھ، یہِ کیٛاہ چھُ؟ ییٚلہِ نہٕ وۄنۍ ٲخرت چھُے، ییٚلہِ نہٕ جنت چھُے، یہِ کَتہِ ژھانٛڈِ وۄنۍ لطف؟ دُنیاہسٕے منٛز۔ یہِ چھُ اِنسٹنٹ گریٹِفِکیشن ژھانٛڈان، سُہ چھُ تہِ ژھانٛڈان۔ مثال، تۄہہِ منٛز ٲسۍ مطلب أڑۍ تُلان فوٹوگراف، أڑۍ ٲسۍ نہٕ تُلان۔ یَپٲرۍ تُلان ویٖڈیو یِتھ پٲٹھۍ، پَتہٕ کیٛاہ کھالان؟ مےٚ ما چھِ پَتہ سٹیٹس آسہِ کٲنٛسہِ زَن تھوٚومُت۔ یہِ کیٛازِ چھُ تھاوان سٹیٹس؟ یہِ کیٛاہ یَژھان أمۍ تُلُن؟ اگر أسۍ یَتھ مجلِس منٛز چھِ، أسۍ کیٛازِ تھاوو وۄنۍ سٹیٹس پوٚتُس، مثال، وٹس ایپس پٮ۪ٹھ؟ یعنی مثال، أمۍ ووٚن دَباو، بیٚیہِ کیٛاہ تۄہہِ باسان؟ مطلب، أسۍ کیٛازِ تھاوو یہِ سٹیٹس؟ أسۍ لگاوو نہٕ کٲنٛسہِ حُکُم کینٛہہ، أسۍ وَنو پانَس مُتعلِق۔ بہٕ لگاوٕ نہٕ تۄہہِ حُکُم کینٛہہ، وَنَے ہر کانٛہہ سونٛچہِ پننہِ جایہِ، بہٕ کیٛازِ چھُس تھاوان پوٚتُس سٹیٹس؟ یا تہٕ گوٚو، وٕچھِو، اوٚتام تام اوس پروگرام، اوس نا، مطلب، یُتھُے اوترٕ یِمو ووٚن، أسۍ ہسا کَرو پروگرام، تَمہِ ساتہٕ تھاوِ ہا کانٛہہ سٹیٹس۔ اشتہار تھاوِ ہا، سُہ وَنہِ ہا زیادٕ زیادٕ گژھِ شامِل۔ وۄنۍ ما گژھِ وٕنکیٚس کٕہٕنۍ، وۄنۍ کیٛازِ تھاوان چھُ یہِ سٹیٹس؟ تاکہِ أمِس یِن بۄنہٕ کَنہِ لَو، أمِس یِن بۄنہٕ کَنہِ ہارٹ، أمِس یِن بۄنہٕ کَنہِ، ہا، ژٕ ہسا چھُکھ زبردست، ماشاء اللہ، سانہِ خٲطرٕ کٔرۍ زِ دُعا، أمِس چھُ نیران۔ تۄہہِ سمجھ یِوان اِنسٹنٹ گریٹِفِکیشن؟ یہِ چھُ وَنان، مےٚ گوٚژھ کیٛاہ مَزٕ لَگُن کُنہِ پٲٹھۍ۔ یِہوٚے چھُ۔ یِہوٚے چھُ، یعنی یِمَے چیٖز چھِ اَسہِ کَتھ منٛز کَران؟ یِہوٚے چھُ أمِس ڈرٛگسَن منٛز تہِ والان۔ گوٚو اَسہِ ووٚن یِہوٚے سٹیٹس کَرٕ بہٕ شِیر، مےٚ لَگہِ مَزٕ۔ سُہ چھُ وَنان، مےٚ گوٚژھ اَمہِ کھۄتہٕ زیادٕ مَزٕ لَگُن، بہٕ کَرٕ فلٲنۍ فلٲنۍ سبسٹنس استعمال۔ کیٛازِ أمِس چھُنہٕ آسان، أمِس چھُ آسان سپرچُوَل وایِڈ آسان، أمِس چھِ ایٖمانٕچ کٔمی آسان، گوٚو یہِ چھُ أمِس توکُن نِوان۔ ییٚمِس پٔرپز آسہِ پننہِ زندگی منٛز، آخرتُک کانسیپٹ ییٚمِس آسہِ، سُہ گژھِ نہٕ یِمن چیٖزن منٛز سہل سہل کِہیٖنۍ۔ اور بیٚیہِ رۄب سُنٛد فضل ییٚلہِ شامِلِ حال آسہِ اَسہِ۔ اور بیٚیہِ چھُ أتھۍ منٛز، یعنی یُس یہِ سپرچُوَل اینڈ ایگزِسٹینشل ویکیوٗم ووٚن اَسہِ، اَتھ منٛز چھُ یہِ تہِ یِوان کہِ کیٛاہ؟ یعنی شیطان۔ شیطان چھُنہٕ أمِس پریشان کران، سُہ چھُ أمِس پریشٲنی منٛز ترٛاوان۔ ہاں؟ "انما ذلكم الشيطان يخوف اولياءه"۔ یہِ چھُو تۄہہِ کیٛاہ؟ شیطان، یُس تُہۍ پننٮ۪ن دوستن کھوژناوان چھُو۔ "فلا تخافوهم وخافوني"، تُہۍ مہٕ کھوٗژِو تِمن، مےٚ کھوٗژِو۔ گوٚو شیطان چھُ أمِس خوفس منٛز ترٛاوان، شیطان چھُ أمِس غمگیٖن کران چھُس نا، تاکہِ یہِ کیٛاہ کرِ؟ یعنی یہِ گژھِ یِمن چیٖزن۔ شیطان چھُ أمِس آخرت نِش غافل بناوان تاکہِ یہِ کیٛاہ گژھِ؟ یِمن چیٖزن کُن۔ شیطان چھُ أمِس ذِکرٕ نِش غافل بناوان تاکہِ یہِ گژھِ پتہٕ یِمن چیٖزن کُن۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یِم چھِ وجوہات، یِم ژور وجہ، یعنی أتھۍ تحت، یعنی یِم تہِ تُہۍ وٕچھِو نا وجوہات، تِم گژھن یِمنٕے ژۄن کیٹگریزن منٛز جمع۔ تۄہہِ سمجھ یِوان؟ بہٕ اوسُس اوترٕ وٕچھان اکھ حظ، اوسُس بہٕ آرٹِکل اکھ وٕچھان، یہِ اوس اصلی أکۍ یوٗٹیوٗبس پٮ۪ٹھ اکھ لۄکُٹ سُہ لیکچر اکھ دیُتمُت، پتہٕ وٕچھ مےٚ تتھ منٛز ریسرچ پیپر اکھ تہِ۔ سُہ اوس کہِ تُہۍ کیٛازِ چھِو سوشل میٖڈیا چلاوان؟ مطلب، سُہ اکھ اِنسان چھُ یہِ چلاوان فیس بُک، وٹس ایپ، باقٕے باقٕے سٲری چھِنہ؟ کیٛازِ؟ یہِ چھُ وَنان، اگر مےٚ بنٛد کوٚر، مےٚ ہسا گژھن واریاہ چیٖز مِس۔ تَتھ چھِ وَنان فِیَر آف مِسِنٛگ آوُٹ، چھِنہ وَنان؟ فومو۔ تۄہہِ سمجھ یِوان؟ تہٕ گوٚو چھُنہ فِیَر آف مِسِنٛگ آوُٹ، أسۍ چھِنہ وۄنۍ تَوَے، أسۍ چھِنہٕ سوشل میٖڈیا ترٛاوان کِہیٖنۍ۔ ہے، مےٚ ہسا گژھِ مِس، بہٕ چھُس نِوزٕ وٕچھان، بہٕ چھُس فلٲنۍ چیٖز وٕچھان، مےٚ کَتہِ روزِ پوٚتُس یِمن چیٖزن پٮ۪ٹھ کیٛاہ نظر؟ لیکن تُہۍ وٕچھِو، اَتھ ٲسۍ وَنان فومو۔ وۄنۍ چھُ بیٛاکھ کانسیپٹ، تَتھ چھِ وَنان جومو۔ کیٛاہ چھِ وَنان؟ جومو گوٚو جاے آف مِسِنٛگ آوُٹ۔ یعنی یہِ چھُ وَنان، اَصٕل گوٚو، مےٚ چھُنہٕ پَتہ کِہیٖنۍ تہِ۔ یُتھُے پَتہٕ اَکھ أکِس اِنسانَس چھُنہ اِنفارمیشَن اوٚوَرلوڈ گژھان، یہِ چھُ وَنان، مےٚ گٔژھ نہٕ پَتہٕے آسٕنۍ کِہیٖنۍ۔ تۄہہِ سَمجھ یِوان؟ یُتھُے فِتنَن ہُنٛد دور اوس نا آسان، سٲنۍ سلف ٲسۍ وَنان، "لا تخبر ولا تستخبر"، نہ دیٖزِ کٲنٛسہِ یورٕ خبر، نہ پرٛژھزِ کٲنٛسہِ۔ کیٛاہ دٔلیٖل؟ تۄہہِ سَمجھ یِوان؟ تِم چھِ تنٛگ آمٕتۍ، ویسٹَس منٛز کیٛاہ چھِ آمٕتۍ؟ تنٛگ آمٕتۍ۔ تِم چھِ وَنان، بہتر، اَسہِ چھُنہٕ ضوٚرَتھ اِنفارمیشَن زیادٕ کِہیٖنۍ۔ تِم چھِ وۄنۍ بَناوان آف لاین کٕلبٕز، وَنان، ہے، پَتہٕ تھاوان فون گَرے، وَنان، أسۍ بیٚہمو یَتھ گٲنٛٹَس، أسۍ بیٚہمو کیٛاہ موبایلہٕ روٚستُے۔ أسۍ چھِ موبایلَس پٮ۪ٹھ فخر کَران، أسۍ چھِ یُتھُے کلاسَس منٛز تہِ آسو، أسۍ کیٛاہ چھِ تھاوان أتھی دُبٲیِتھ؟ کُنہِ تہِ وِزِ گژھِ وایبریشن، باسان نیرو أتھۍ سۭتۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یعنی یِم چیٖز چھِ اَسہِ گژھان، کران اَتھ منٛز۔ شیطان سُنٛد بوٚڑ ہتھیار چھُ آز یہِ تہِ۔ اَمے ذٔریعہٕ چھُنہ پَتہٕ سوشل میٖڈیا ذٔریعہٕ تہِ یہِ گژھان۔ اَکھ ووٚن نا اَسہِ اوترٕ پیٖر پریشر ووٚن نا اَسہِ اوٚتَن تام، دوستَن ہُنٛد اثر، سوشل میٖڈیاہُک اثر تہِ چھُنہ آسان۔ ییٚلہِ یہِ کٲنٛسہِ وٕچھان، یہِ حظ یہِ سوشل میٖڈیاہَس پٮ۪ٹھ کٲنٛسہِ نفرَس، سُہ آسہِ ڈرٛگٕس کران استعمال اور پَتہٕ آسہِ تٔمۍ بایکہِ تھٲومٕژ 220 سپیٖڈ، مثال کے طور پر، یہِ چھُ وَنان، وۄنۍ چھُ بہٕ تہِ کَرٕ یی۔ تۄہہِ سمجھ یِوان؟ گوٚو اَمیُک اثر چھُ أمِس پٮ۪وان۔ یہِ آوا سمجھ؟ اَمہِ پَتہٕ چھُ اَتٮ۪ن لیکھِتھ تۄہہِ وَنان کہِ یُس ہسا یہِ شیطان چھُنہ، یہِ کِتھ کٔنۍ چھُ أکِس اِنسانَس ڈرٛگ ایڈِکشَنَس منٛز پھساوان؟ اَتھ خٲطرٕ چھِ پانٛژھ سٹیپٕس۔ شیطان چھُ یِم پانٛژھ سٹیپ استعمال کران۔ یہِ ہیٚکِو تُہۍ، یعنی یِم پانٛژھ سٹیپ چھِنہ، یہِ ہیٚکِو تُہۍ کُنہِ تہِ پٮ۪ٹھ، یعنی فِٹ کٔرِتھ، یعنی یَتھ منٛز تہِ شیطان أمِس مُلوث کران چھُ۔ گۄڈٕنیُک سٹیپ چھُ فیز آف اِنٹروڈکشن۔ گۄڈٕ چھِ أمِس شیطان یہِ کیٛاہ کران؟ اِنٹروڈیوٗس کران، نارملایز کران۔ یعنی گۄڈٕ حظ أمِس چھِ ترٛاوان یہِ کیٛاہ، گاڈٕ رٹنہٕ خٲطرٕ چھِنہ ترٛاوان گۄڈٕ کیٛاہ؟ یُتھُے گاڈٕ رٹنہٕ کانٛہہ چھُ گژھان، گۄڈٕ چھُ یہِ نِوان توٚمُل چھکان أتھی، سارے گاڈٕ اوٚتن یِن، پتہٕ چھُ ترٛاوان بِسلٲے، چھُنہ ترٛاوان، پتہٕ کھالان۔ شیطان چھُ أمِس گۄڈٕ ترٛاوان بِسلٲے۔ اتھ چھِ ونان تزیین، ہا؟ شیطان چھُ أمِس مُزین کران۔ شیطانن ووٚن، "ولأزینن لهم"، بہٕ کرٕ یِمن کیٛاہ؟ مُزین بناوٕ بہٕ یِہِنٛدِ خٲطرٕ۔ تۄہہِ سمجھ یِوان گوٚو یہِ چھِ شیطان سٕنٛز کیٛاہ؟ شیطان چھُ أمِس بناوان یہِ بڑٕ خوٗبصوٗرت، ہے، ژٕ وٕچھ مزٕ کیٛاہ چھُ اتھ، ژٕ وٕچھ پتہٕ کُس لُطف یی ژےٚ۔ وٕچھ یِمن چھِنہٕ پتہٕ، یعنی تِمن چھِ ونان زومبیٖز، ہا، یِم حظ یوٗ ایسَس منٛز آسان چھِ، ہا، تِم چھِ آسان یِتھے پٲٹھۍ سڑکن پٮ۪ٹھ شینٛگِتھ، کھڑہٕے آسان شینٛگِتھ گُرٮ۪ن ہِنٛدۍ پٲٹھۍ۔ تِمو چھُ آسان تیوٗتاہ، چھُنہٕ حظ وٕچھمُت تۄہہِ تِم؟ تۄہہِ سمجھ یِوان؟ گوٚو غرض کیٛاہ چھُ؟ أمِس چھُ یہِ شیطان بناوان، وٕچھ سا فلٲنۍ ایٚکٹر ہسا چھُ فِلمی ایٚکٹر، فلٲنۍ ہسا چھُ، سُہ ہسا چھُ ڈرٛگٕس کران استعمال، وٕچھ أمِس کوٗتاہ طاقت چھُ، یہِ کوٗتاہ ویٹ چھُ تُلان، مثال کے طور پر۔ یہِ تہِ چھُ گژھان پوٚتُس اَتھ منٛز۔ گوٚو گۄڈٕنیُک سٹیپ کیٛاہ چھُ شیطان سُنٛد؟ یہِ چھُ گۄنہَس بناوان خوٗبصوٗرت۔ یہِ چھُ گۄنہَس کیٛاہ بناوان؟ خوٗبصوٗرت۔ مےٚ اوس اَتھ منٛز بیٚیِس نوٹَس منٛز لیوٚکھمُت، برسیٖسا سُنٛد قٕصہٕ چھُو تۄہہِ بوٗزمُت؟ برسیٖسا اوس نا سُہ راہب، ییٚمۍ سُنٛد ذِکِر ابن الجوزی صٲبَن کوٚرمُت چھُ یَتھ منٛز، تلبیسِ ابلیسَس منٛز۔ سُہ اوس برسیٖسا، سُہ اوس کران رۄبہٕ سٕنٛز عبادت۔ بہرحال، رہبٲنیت، سُہ چھُنہٕ یَتھ اُمتَس منٛز کِہیٖنۍ تہِ۔ بہرحال، سُہ اوس کران رۄبہٕ سٕنٛز عبادت۔ تَتہِ اوس ترٛٮ۪ن نفرن، ترٛےٚ بٲے بارنہِ ٲسۍ، تِمن اوس رۄبہٕ سٕنٛدِ وَتہِ منٛز لڑنہٕ خٲطرٕ نیرُن۔ تَمہِ وقتہٕ کیٛاہ، کوٚت اوسُکھ نیرُن؟ بادشاہن کوٚر تِمن اعلان، ووٚنُکھ، ہے، ؤتھِو سا، نیٖرِو سا۔ تِمن ٲس وۄنۍ بیٚنہِ۔ تِم آیہِ برسیٖساہَس نِش، ووٚنُس، ہے، یہِ تھاوتن ژٕ کیٛاہ پانَس نِش؟ اَسہِ چھُ گژھُن وۄنۍ۔ تِمو ووٚن، یِہوٚے، اَسہِ ووٚن، یہِ چھُ نیکوکار نفر۔ تٔمۍ مون نہٕ گۄڈٕ تِمن، تٔمۍ مون نہٕ گۄڈٕ تِمن، ووٚنُکھ، ہے، نہ، مےٚ کیٛاہ أمِس سۭتۍ کَرُن؟ بہٕ ییٚتٮ۪ن مہٕ تھٲیوُن، یہِ چھُ فتنہٕ، استغفر اللہ، چھُنہ؟ أمِس ترٛٲو شیطانن بِسلٲرۍ، کیٛاہ ترٛٲونَس؟ تٔمۍ ووٚن أمۍ، اَدٕ تھٲیوُن أتھی، ٹھیٖک حظ چھُ، مےٚ کیٛاہ چھُ أمِس سۭتۍ کَرُن؟ تہٕ وۄنۍ چھِ یِم چھِ بِچارٕ، یِمن چھُ نیرُن رۄبہٕ سٕنٛدِ وَتہِ منٛز، یِمن چھِ کٲم، تہٕ یِمن کُس تھایہِ أمِس خیال؟ بنوونَس نا خوٗبصوٗرت۔ باقٕے لوٗکھ کَرَن یِمن کیٛاہ، اگر یِمو بیٚیہِ کٲنٛسہِ نِش تھٲے، سُہ واتناوِ أمِس نۄقصان، وَلہٕ بٕے تھاوَن ییٚتہِ۔ ووٚنُکھ، اچھا، تھٲیِو أکیٛاہ ہُتھ کمرَس منٛز۔ ٹھیٖک چھا؟ مۄکلیو یہِ۔ دوٚیِم سٹیپ پوٚتُس۔ گۄڈٕنیُک کیٛاہ گوٚو؟ گۄڈٕنیُک گوٚو اِنٹروڈکشن، یعنی لیور، یعنی یہِ مٲیِل گۄڈٕ اوکُن کَرُن۔ دوٚیِم سٹیپ چھُ پوٚتُس آسان شیطان سُنٛد ٹریپ، یعنی مطلب the phase of deepening and isolation۔ اَتھ منٛز چھُ لیکھِتھ، تۄہہِ چھُو نا یہِ لیکھِتھ؟ یعنی یہِ چھُ پَتہٕ أمِس کیٛاہ کَران؟ بیٚیہِ ہَن پھسراوان اَتھ منٛز۔ تۄہہِ چھُ پَتہ یہِ برسیٖسا کیٛاہ اوس کَران کٲم؟ یہِ اوس نا کھٮ۪ن نِوان، یہِ اوس أمِس تھاوان کَتٮ۪ن؟ دروازَس پٮ۪ٹھ۔ پانہٕ اوس کھسان ہیوٚر کوٹھرِ منٛز، پَتہٕ اوس تَتہِ پٮ۪ٹھ کانٛہہ آلو، یہِ نہِ اَندَر، یہِ اوس نہٕ اَتٮ۪ن بیٚہوان کِہیٖنۍ۔ أمِس ووٚن شیطانَن، ووٚنُس، ہے، ژٕ چھُکھ أمِس تھاوان یہِ کھٮ۪ن نیٚبرٕ کَنۍ، یہِ چھُ نٮ۪بر نیران دروازٕ نِش، أمِس وٕچھِ کانٛہہ اَتٮ۪ن۔ اُکنُے آسُس تھاوان دروازَس کُن، یُتھ نہٕ أمِس نٮ۪بر تہِ پیٚیہِ نیرُن کِہیٖنۍ۔ پھسووُن نا أتھۍ منٛز؟ پھسووُن نا؟ اور پَتہٕ ووٚننَس، یُتھُے پَتہٕ گوٚو نا وۄنۍ ییٖژاہ ہَن، شیطانَن ووٚن پَتہٕ أمِس، ووٚننَس، ہے، یہِ آسہِ بِچارٕ تنٛگ تہِ آمُت، سٲرسٕے کھٮ۪نَس کیٛاہ کَرِ یہِ؟ توتہِ آسو اَتٮ۪ن بیٚہوان، ییٖتِس کالَس یہِ کھٮ۪ن آسہِ کھٮ۪وان، أسۍ آسو کَتھا وَتھا کَران۔ ٹھیٖک چھا؟ پَتہٕ لٔج نا أمۍ کَتھ تہِ کَرنہِ۔ ووٚنُس، ہے، بہٕ آسُس، وۄنۍ کَتھ چھُ ییٚتٮ۪ن بِہُن؟ توتہِ چھُ أمِس پٮ۪وان دروازٕ نِش نیرُن، ژٕ بیٚہہ أمِس اَندَر کُنُے، آس پوٚتُس اَژان۔ ژٕ اوٚن نا اَندَر تہِ۔ اور پَتہٕ واتنوو یہِ اِبلیٖسَن کوٚتَن؟ بدکٲری تام۔ یہِ گوٚو دوٚیِم، ہا؟ دوٚیِم سٹیپ پوٚتُس۔ اور ترٛیٚیِم چھُ پوٚتُس، یہِ چھُ ڈرٛگسَن منٛز تہِ چھُنہ یِہوٚے۔ گۄڈٕ چھُ أمِس بَناوان یہِ مُزیِن، پَتہٕ چھُس أتھۍ منٛز ترٛاوان، کَر وۄنۍ بیٚیہِ ہَن استعمال، کَر بیٚیہِ ہَن استعمال۔ ترٛیٚیِم سٹیپ چھُ کیٛاہ پوٚتُس؟ کاگنیٹِو ڈِسٹارشن یَتھ أسۍ وَنان چھِ۔ یہِ چھُ أمِس سورُے بدلاوان، یعنی یہِ چھُ أمِس دٮ۪ماغٕے ژھٕنان خراب کٔرِتھ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ بیٚہوان پَتہٕ دٔلیٖل دِنہِ۔ یہِ چھُ وَنان، یہِ چھُ فلٲنِس خطا، اگر نہٕ مےٚ گَرِکۍ یِتھ پٲٹھۍ کَرٕہَن کِہیٖنۍ، بہٕ کَتہِ کَرٕ ہا یہِ؟ اگر نہٕ مےٚ برٛیک اَپ گژھِ ہا کِہیٖنۍ، بہٕ کَتہِ گژھٕ ہا اَتھ منٛز؟ چھُنہ وَنان؟ اگر نہٕ مےٚ خانٛدارِنۍ یِتھ پٲٹھۍ کَرِ ہا، بہٕ کَتہِ کَرٕ ہا یہِ؟ چھُنہ مُختٔلِف بہانہٕ بَناوان۔ دیٖن، یا بہٕ ہسا ژھٕنوس، وٕچھ سا یہِ مولوی صٲب کیٛاہ چھُ، أمۍ کوٚر مےٚ روب اَکہِ دۄہ، بہٕ گوس تَوَے پَتہٕ ڈرٛگسَن کُن۔ یِتھَے پٲٹھۍ أمِس برسیٖسَس تہِ کیٛاہ آو پوٚتُس شیطان؟ ووٚنُس، ہے، ژےٚ کَتہِ چھُے خطا اَتھ منٛز؟ یہِ چھُ أمِسٕے۔ ژےٚ ٲس نا تِمَن ییٚتٮ۪ن تھاوٕنۍ۔ تِمَن ٲس نا پَتہ بہٕ چھُس مرد، بہٕ ہٮ۪کہٕ اَتھ منٛز گٔژھِتھ، مےٚ کیٛاہ خطا چھُ اَتھ منٛز؟ تۄہہِ سمجھ یِوان؟ گوٚو ٹھیٖک۔ پَتہٕ ووٚننَس، ہے، یہِ زاو وۄنۍ یہِ بَچہٕ، ژھُنُن مٲرِتھ یہِ۔ یہِ کَتہِ وَنہِ پوٚتُس تِمَن؟ یہِ وَنہِ نہٕ تِمَن۔ أمِس تھاو ژٕ ڈَر، یہِ ہیٚکہِ نہٕ تِمَن ؤنِتھ۔ یہِ پھسایہِ پَننُے پان تَتھ منٛز۔ گوٚو، یہِ چھُ ترٛیٚیِم سٹیپ آسان، یعنی کاگنیٹِو ڈِسٹارشن، یعنی أمِس چھُنہٕ پَتہٕ سمجھ یِوان، یہِ چھُ سورُے اُلٹہٕ سونٛچان۔ اور ژوٗرِم گوٚو پوٚتُس the phase of blocking the recovery۔ پَتہٕ چھُ أمِس شیطان کیٛاہ کران کٲم؟ واپس یِنٕچ وَتھ چھُنہٕ أمِس تھاوان شیطان۔ نہ سا، ژٕ ہٮ۪کَکھ نہٕ وۄنۍ گٔژھتھٕے۔ تۄہہِ سمجھ یِوان، یہِ چھُ یژھان کوٗشِش کران، اَسہِ کوٚت گژھکھ ژٕ؟ تَتہِ وٕچھنے کیٛاہ، سٲری لگاونَے تھۄکہٕ تَتہِ، تِم دِنے ژےٚ تور یِنہٕ۔ مہ گژھ وۄنۍ اور، ژٕ ہٮ۪کَکھ نہٕ وۄنۍ واپس گٔژھِتھ کِہیٖنۍ۔ یا یِتھَے پٲٹھۍ یِہوٚے ڈوپامِن ووپامِن سسٹم چھُ أمِس گژھان، یہِ چھُنہٕ ہٮ۪کان واپس گٔژھِتھ کِہیٖنۍ۔ اور بیٚیہِ ما گژھِ ہا أمِس کُنہِ ساتہٕ موٹِویشن، أمِس پَرِ ہا کانٛہہ واز اور باقٕے کاوسلِنگ کَرِ ہَس، أمِس چھُ وَنان شیطان، کوٚت گژھکھ وۄنۍ؟ سُہ گوٚو وۄنۍ سٲرٕے تبٲہی، وۄنۍ ہسا ہٮ۪کَکھ نہٕ ژٕ واپس گٔژھِتھ کِہیٖنۍ۔ یِتھَے پٲٹھۍ برصیصہٕ تہِ۔ تٔمِس تہِ کیٛاہ کوٚر؟ ژھُننووُن نا پَتہٕ سُہ تہِ کٔرِتھ قتل، اور پَتہٕ تٔمِس سۄ زٔنۍ تہِ ژھٕنِن قتل پوٚتُس کٔرِتھ۔ کَرن سا سارے، اور نیوٗکھ پوٚتُس سُہ بادشاہَس نِش۔ تھوٚو سا سٲرٕے وَتھ بنٛد کٔرِتھ۔ پَتہٕ لاسٹُک فیز کیٛاہ چھُ آسان؟ The phase of despair. پَتہٕ گٔے کیٛاہ؟ یعنی مایوسی ہُنٛد فیز۔ بالکل مایوس۔ یہِ چھُ پَتہٕ وَنان، نہ سا، وۄنۍ اَندِ نہٕ مےٚ کِہیٖنۍ۔ برصیصہٕ کیٛاہ گوٚو؟ تٔمِس ووٚن پَتہٕ شیطانَن، ژٕ گوٚکھ وۄنۍ ختم۔ وۄنۍ چھُے ژےٚ اَکھ وَتھ، یہِ حظ یہِ بَچنٕچ، ژٕ کَر وۄنۍ کٲم، ژٕ کَر مےٚ سجدٕ۔ ٹھیٖک چھا؟ کوٚرنَس حظ تٔمۍ سجدٕ۔ پَتہٕ ووٚنُس، ووٚنُس، مےٚ کوٚرُے ژےٚ دُنیا تہِ تباہ تہٕ آخرت تہِ۔ اوٚتَن تام کَریوتھ ژےٚ گۄنہٕے۔ اوٚتَن تام، یعنی اللہ تعالیٰ کَرِ ہے اَتھ گۄنہَس مغفرت۔ رۄب چھُ، یعنی إن الله يغفر، ہُہ چھُنہ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ لیکن أمِس ٲس نہٕ پَتہ، اِبلیٖسَس چھَنہ پَتہ، یعنی باقیَن کَرٮ۪س رۄب مغفرت اگر ییٚژھِ، لیکن شرکَس کَرٮ۪س نہٕ، تٔمۍ پھسوو یہِ کَتھ منٛز؟ شرکَس منٛز۔ گوٚو یِہوٚے چھُ، گۄڈٕ کوٚرُن نا یہِ، أمۍ ووٚن، مےٚ اَندِ نہٕ وۄنۍ کِہیٖنۍ۔ أمِس باسیو وۄنۍ یِہوٚے وَتھ کہِ بہٕ کَرٕ وۄنۍ شیطانَس سجدٕ، یِہوٚے ہسا دی مےٚ وۄنۍ راحت۔ ٹھیٖک چھا؟ لیکن أمِس کیٛاہ گوٚو؟ أمِس گوٚو دُنیا تہِ تباہ تہٕ ٲخرت۔ یِمَے چھِ اِبلیٖس سٕنٛدۍ شےٚ سٹیپٕس آسان، یعنی پانٛژھ سٹیپٕس آسان۔ تۄہہِ سمجھ یِوان؟ اِبلیٖس چھُ، أمِس چھُ غرضٕے آسان کہِ یہِ کوٚتَن واتناوَن بہٕ؟ کُفرَس تام، کُفرَس تام واتناوَن بہٕ۔ اور ڈرگ ایڈکشنس منٛز تہِ چھُ یِتھَے پٲٹھۍ والان۔ تَوَے چھُ، وٕچھِو تُہۍ کیٛاہ چھُ کَرُن۔ اَمہِ پَتہٕ چھُ مےٚ لیٖکھمُت اَتھ منٛز حدیٖث زٕ، تۄہہِ تَریو ییٚتٮ۪ن فِکرِ۔ ایٖمانٕچ اہمیت تہِ تَرِ تَمہِ تَل فِکرِ۔ یہِ آوا سمجھ؟ اَسہِ کیٛاہ ووٚن گۄڈٕنٮ۪تھ؟ گۄڈٕنٮ۪تھ ووٚن اَسہِ کہِ ڈرگ ایڈکشن کیٛاہ گوٚو۔ اَتھ خٲطرٕ چھِ 11 کرائٹیریاز کٔرمٕتۍ ذِکِر یِم اَمِکۍ ایکسپرٹس چھِ۔ تَمہِ پَتہٕ ووٚن اَسہِ کیٛاہ؟ یعنی اَمیُک کازس نہٕ کیٛاہ، اَسہِ ووٚن سینیریو کیٛاہ چھُ، یہِ کیٛازِ چھُ اہم ٹاپک کٔشیٖرِ، J&K یَس منٛز کیٛاہ چھُ۔ اَمہِ پَتہٕ ووٚن اَسہِ کہِ یعنی اَمیُک میکینزم کیٛاہ چھُ۔ مےٚ ووٚن اَتھ چھُ واریاہ طویل میکینزم اور بُنیٲدی پٲٹھۍ چھُ یہِ دٮ۪ماغَس سۭتۍ گِنٛدان۔ یِم اَسہِ نیوٗرو ٹرانسمیٹرس پَنٕنۍ آسان چھِ یا رِسیپٹرس پَنٕنۍ آسان چھِ، یہِ تِمنٕے سۭتۍ گِنٛدان۔ اور ژوٗرِم ووٚن اَسہِ کہِ اَمِکۍ کازز کیٛاہ چھِ، ژور کیٹگریز آف کازز وَنہِ اَسہِ، یِم سٲری تُہۍ وٕچھان چھِ، تِم چھِ أتھۍ منٛز شٲمِل گژھان۔ اور پوٗنٛژِم کیٛاہ ووٚن اَسہِ؟ یعنی شیطان کِتھ پٲٹھۍ چھُ ورک اَتھ منٛز کران۔ گوٚو شیطان سُنٛد چھُنہ، شیطان چھُنہ، یہِ چھُ ابن الجوزی وَنان، یہِ حظ یہِ شیطانَس اگر کانٛہہ نفر خٲرکِس أکِس دروازَس نِش چھُ، شرکِس أکِس دروازَس نِش چھُ آسان نیُن، سُہ چھُ تٔمِس خٲرٕکۍ کٔژ دروازٕ کھُلاوان؟ 99 دروازٕ۔ اچھا، أتھی، یہِ چھُنہ ابن الجوزیَن کوٚرمُت یہِ واقعہ ذِکِر، کُس؟ برصیصہ سُنٛد۔ أتھی چھُ تٔمۍ کوٚرمُت بیٛاکھ واقعہ ذِکِر۔ تَتھ چھُ معنی، اَکھ عابد اوس عبادت کران۔ شیطانن گوٚو تٔمِس، کوٚرنَس آلو، ووٚنُس، "اے عبادت گُزار شخص، وَلہٕ نیر نٮ۪بر۔" تٔمۍ ووٚنُس، "ہے، بہٕ چھُس رۄب سٕنٛز عبادت کران، بہٕ ہٮ۪کہٕ نہٕ نیٖرِتھ۔" تٔمۍ ووٚنُس، "بہٕ چھُس مسیح،" ووٚنُس، "بہٕ چھُسے عیسیٰ علیہ الصلوۃ والسلام۔ ژٕ چھُکھ نا عیٖسٲے؟" تٔمۍ ووٚنُس، ہے، یُس حظ عابد اوس، تٔمۍ ووٚنُس، ہے، اَدٕ اگر ژٕ عیسیٰ علیہ الصلوۃ والسلام تہِ چھُکھ، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلام اَسہِ منٛز اوس، تٔمۍ ووٚن اَسہِ، رۄب سٕنٛز کٔرۍزیو عبادت، بہٕ چھُس تہِ کران، نیر حظ۔ ٹھیٖک چھا؟ وَنان شیطان گوٚو رُسوا گٔژھِتھ درٛاو سُہ کیٛاہ؟ واپس۔ یی چھُ أمِس کَرُن۔ یُتھُے یہِ وَنہِ نا وَلہٕ کَر یِتھ پٲٹھۍ چیٖز، أمِس چھُنہٕ مانُن کِہیٖنۍ۔ گۄڈٕنیُکُے چیٖز چھُنہ آسان، أتھی چھُ أمِس وَنُن، نہ سا بہٕ مانَے نہٕ یہِ چیٖز کِہیٖنۍ۔ ٹھیٖک چھا؟ وٕچھتو وۄنۍ تُہۍ، اَتٮ۪ن چھِ لیکھِتھ، یعنی یُس دوٚیِم ہِش کہانی، اَتٮ۪ن چھُنہ گۄڈٕ عائشہ رضی اللہ عنہا سُنٛد یہِ، یعنی اَتٮ۪ن چھُنہ لیکھِتھ عن یوسف، یعنی the role of ایمان چھُنہ لیکھِتھ، اَتٮ۪ن چھُنہ لیکھِتھ رول آف ایمان۔ اَمہِ بٔنِم وٕچھِو تُہۍ۔ اچھا، گۄڈٕ وٕچھو أسۍ یِہوٚے، یُس یہِ رول آف ایمان چھُنہ، ایمانٕچ کیٛاہ اہمیت چھِ۔ اَتٮ۪ن چھُ لیکھان وَنان عن یوسف ابن ماہک، یوسف ابن ماہک اوسمُت چھُ أمِس ناو، وَنان یہِ آو کٔمِس نِش؟ عائشہ رضی اللہ عنہَس نِش۔ یہِ آو کٔمِس نِش؟ عائشہ رضی اللہ عنہَس نِش۔ أمۍ ووٚنُن، ہے، یعنی یوسف ابن ماہک اوس اَتٮ۪ن، اَتٮ۪ن آو عراقُک اَکھ شخص آو عائشہ رضی اللہ عنہَس نِش، ووٚنُس، ہے، أي الكفن خير؟ کفنو منٛز کُس کفن چھُ ساروی کھۄتہٕ اَصٕل؟ عائشہ رضی اللہ عنہا ووٚنُس، ويحك ما يضرك؟ ووٚنُس، ہے، تبٲہی ٲسِن چانہِ خٲطرٕ، یعنی کُس تہِ کفن لاگ تہٕ ژےٚ کیٛاہ وَدی تَمہِ سۭتۍ نۄقصان؟ کرٛہُن لاگ تہٕ سفید لاگ تہٕ۔ اَتھ چھُ لیکھان ابن حجر صٲب، وَنان یِم عراقٕکۍ لوٗکھ ٲسۍ نا، یِم ٲسۍ سوال کران زیادٕ۔ یِتھ پٲٹھۍ ابن عباس صٲبَس کوٚرُکھ سوال، ووٚنُس، ہے، احرام کِس حالتَس منٛز ہٮ۪کو نہٕ مۄہ مٲرِتھ کِنہٕ کِہیٖنۍ تہِ؟ تہٕ ووٚنُس، کَتیُک چھُکھ ژٕ؟ ووٚنُس، کوٗفہُک۔ ووٚنُس، ہے، یِم گٔے تِمَے لوٗکھ، غالباً ابن عمر صٲب، ووٚنُس، یِم گٔے تِمَے لوٗکھ، یِمو وٕچھ نہٕ رسول اللہ علیہ الصلوۃ والسلام یُس نواسہٕ اوس، حسین رضی اللہ عنہ، تٔمۍ سٕنٛدِس خوٗنَس وٕچھ نہٕ یِمو، یہِ چھُ کران وۄنۍ مٔہِس مُتعلِق مےٚ سوال، مۄہ ہٮ۪کون نہٕ مٲرِتھ احرام کِس حالتَس منٛز کِہیٖنۍ، تِم ٲسۍ یِتھی سوال کران۔ تَوَے کوٚر أمِس عائشہ رضی اللہ عنہَن تیز، ووٚنُس، ژےٚ کیٛاہ دٔلیٖل چھِ؟ نَتہٕ اوس ہے، أمۍ کَریو سیوٚد سوال کہِ کفن کُس گوٚژھ۔ مگر عائشہ رضی اللہ عنہَس ٲس پَتہ کہِ یہِ چھُ عراقُک، یعنی أمِس آسہِ اَمے قٕسمُک آسہِ أمِس سوال، یعنی اَتھ چھُ لیکھان ابن حجر صٲب۔ اچھا، ووٚننَس پتہٕ، یا ام المؤمنین ارینی مصحفک، اے ام المؤمنین، مےٚ ہاو تہٕ پنُن مصحف یُس ژےٚ چھُے، بہٕ وٕچھِ ہا۔ کیازِ؟ ووٚننَس کیازِ؟ لم؟ قال لعلی اؤلف القرآن علیہ، تاکہِ بہٕ دِمہٕ پننٮ۪ن، یُس مےٚ لیوٚکھمُت چھُ پننہِ جایہِ مصحف، بہٕ دِمہٕ تَمہِ کٮ۪ن سوٗرن ترتیٖب أتھۍ پٮ۪ٹھ، یِتھ پٲٹھۍ تُہٕنٛدِس اَتھ مصحفس منٛز چھِ۔ کیازِ کہِ یہِ اوس نا عراقُک، عراقس منٛز ٲس عبداللہ بن مسعود صٲب اوس نا عراقس منٛز۔ یُتھُے عثمان رضی اللہ عنہ کوٚر نا أکسٕے مصحفس منٛز پتہٕ أکسٕے، یعنی قرآن چٮ۪ن سوٗرن ترتیٖب، عبداللہ بن مسعود صٲب اوس کینٛہہ کالس اختلاف کران۔ آو سمجھ؟ کینٛہن سوٗرن منٛز سُہ اوس ونان، نسا، یہِ ترتیٖب ہسا چھُ۔ توے آو یہِ، ووٚنُن، بہٕ وٕچھِ ہا عائشہ رضی اللہ عنہا سٕنٛدِس مصحفس منٛز کیٛاہ ترتیٖب چھُ۔ سوٗرٕ ٲسۍ تِمے، لیکن سۄ آیہِ ترتیٖب۔ تہٕ عائشہ رضی اللہ عنہا ووٚنُس، یعنی ووٚنُس، ما یضرک ایہ قرأت قبل، انما نزل اول ما نزل منہ سورة من المفصل فیہا ذکر الجنة والنار۔ ووٚنُس، یُس تہِ ژٕ گۄڈٕ سوٗرٕ پرکھ، پرواے چھُنہٕ کِہیٖنۍ تہِ۔ ووٚنُس، گۄڈٕنیتھ گٔے قرآن منٛز مفصل سوٗرٕ ذِکِر۔ مثال، سُہ اقرأ باسم ربک، چھُنہ؟ مفصل سوٗرٕ گٔے کم؟ یعنی ییٚتہِ پٮ۪ٹھٕ، سورہ حجرات پٮ۪ٹھٕ اینڈس تام۔ ٹھیٖک چھا؟ پتہٕ چھِ مفصلن ترٛےٚ قٕسم۔ اکھ گوٚو طوال المفصل، پتہٕ گوٚو اوسط المفصل، پتہٕ گوٚو قصار المفصل۔ چھُنہ؟ ووٚننَس، ہے، مفصل گٔے ذِکِر، تَتھ منٛز اوس جنت تہٕ بیٚیہِ نارُک ذِکِر۔ کَمیُک اوس؟ جنت نارُک۔ حتی اذا ساب الناس الی الاسلام، ییٚلہِ پتہٕ لُکھ آیہِ نا اسلامس منٛز، جوک در جوک ژایہِ، نزل الحلال والحرام، امہِ پتہٕ گوٚو نٲزِل حلال تہٕ حرام۔ اول، ٹھیٖک چھا؟ ولو نزل اول شیء لا تشربوا الخمر۔ وٕچھِو کیٛاہ چھِ وَنان عائشہ رضی اللہ عنہا۔ ووٚنُس، اگر گۄڈَے گژھِ ہا نا نٲزِل، وُنہِ اوس نہٕ جنتس دوزخس پٮ۪ٹھ اوس نہٕ وُنہِ ایمان مضبوٗط گوٚمُت، اگر گۄڈَے گژھِ ہا نٲزِل، ہے شراب مہٕ چیٚیِو، تِم کیٛاہ وَنہٕ ہن؟ وَنہٕ ہن، لقالوا لا ندع الخمر ابدا۔ تِم وَنہٕ، أسۍ ترٛاوو نہٕ۔ تِمن ما اوس وُنہِ سُہ بُنیاد ما ٲس مضبوٗط کِہیٖنۍ تہِ۔ اچھا، اگر تِمن وننہٕ یی ہا، لا تزنوا، بدکٲری مہ سا کٔرِو کِہیٖنۍ، لقالوا لا ندع الزنا ابدا، تِم وَنہٕ، أسۍ ترٛاووٕے نہٕ۔ کیٛازِ ایٖمٲنی بیس ٲس نہٕ وُنہِ کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ پتہٕ چھِ اَمہِ پتہٕ بیٚیہِ ہنٕے کران ذِکِر، مکہس منٛز ہسا گوٚو سورۃ القمر ذِکِر، پتہٕ سورہ بقرہ ہسا گوٚو مدیٖنہس منٛز ذِکِر۔ ابن حجر صٲب چھُ لیکھان اَمہِ کِس شرحس منٛز، ونان، اشارت الی الحکمۃ الالہیہ فی ترتیب التنزیل۔ عائشہ رضی اللہ عنہا چھِ اِشارٕ کران رۄبہٕ سٕنٛدِس حکمتس کُن، کہِ تنزیل، یعنی یُس رۄبن قرآن نازل کوٚر، تَمہِ کِس ترتیٖبس منٛز کیٛاہ حکمت چھِ۔ ان اول ما نزل من القرآن الدعاء الى التوحید والتبشیر للمؤمن والمطیع بالجنہ وللکافر والعاصی بالنار۔ یہِ گۄڈٕنیتھ گوٚو نازل کیٛاہ؟ توحیدٕچ دعوت۔ اور یُس فرما بردار آسہِ، تٔمِس جنتٕچ بشارت، یُس نافرمان آسہِ، تٔمِس کیٛاہ؟ یعنی عذاب نِش آو تِم، یعنی عذابٕچ آیہِ تٔمِس خبر بوزناونہٕ۔ فلما اطمأنت النفوس، ییٚلہِ پتہٕ نفسو لوٚب نا اطمینان اتھ پٮ۪ٹھ، ایمان ییٚلہِ راسخ گوٚو، انزلت الاحکام، پتہٕ گٔے کم نازل؟ احکام۔ تۄہہِ سمجھ یِوان؟ گوٚو یِہوٚے چھُ، تَوَے ٲسۍ وَنان سلف، صحابہ وَنان ٲسۍ، تعلمنا الایمان ثم تعلمنا القرآن۔ اَسہِ ہیوٚچھ گۄڈٕ ایمان اور پتہٕ ہیوٚچھ کیٛاہ؟ چھُنہ؟ اگر نہٕ کانٛہہ رۄبس مانٲنی چھُ، نعوذ باللہ من ذالک، تٔمِس وَنو، تٔمِس وَنہِ پتہٕ، ہے، فلٲنۍ سا چھُ پیغمبر۔ پیغمبر کٔمِس وَنان؟ یُس کٔمۍ آسہِ سوٗزمُت؟ اللہ تعالیٰ۔ ییٚلہِ نہٕ سُہ رۄب سٕے مانان، سُہ کَتہِ مانہِ پیغمبرس؟ گوٚو تَوَے وَنان، اَسہِ کوٚر کیٛاہ گۄڈٕ؟ ایمان ہیوٚچھ اَسہِ گۄڈٕ رسول اللہ علیہ الصلوۃ والسلامن نِش۔ اور تَمہِ پتہٕ کیٛاہ ہیوٚچھ؟ قرآن اور احکام ییٚلہِ آیہِ، تِمو کیٛاہ؟ تِمن آو وننہٕ، شراب ترٛٲیِو سا۔ اَڑیو اوس واتنومُت چیٖنٹِس تام، تِمو کیٛاہ ژھُن؟ اَتے پٮ۪ٹھ دٲرِتھ۔ اَڑیو اوس نٮ۪نٛگلومُت، تِمو دِتۍ کیٛاہ؟ تِمو کیٛاہ کوٚر کٲم؟ تِمو دیُت اوٚنٛگُل اور کھولُکھ واپس۔ یہِ کٔمۍ کرنٲے تِم؟ ییٚلہِ تٔمِس تِمن ایمان۔ گوٚو ایمانٕچ چھِ اہمیت۔ اچھا، وٕچھِو وۄنۍ اَمہِ پتہٕ وۄنۍ واقعہ۔ یہِ لگیو تۄہہِ ڈرگ ایڈکشنس منٛز تہِ بکار اور دوٚیِم تۄہہِ نہٕ کینٛہہ، یعنی یِم تَتھ منٛز آسن۔ اللہ تعالیٰ تھٲوِن اَسہِ سارنٕے محفوٗظ تَمہِ نِش۔ بیٚیہِ لگہِ یہِ ہُتھ، یہِ حرام رِلیشن شِپس منٛز چھِنہ أڑۍ آسان، یہِ لگہِ تَتھ تہِ بکار۔ وٕچھِو کیٛاہ چھُ وَنان، یعنی یہِ آسیو تۄہہِ بوٗزمُت یہِ واقعہ، یہِ چھُ سنن ترمذیَس منٛز 3177 نمبر حدیث۔ فرماوان، کان رجل یقال له مرثد ابن ابی مرثد، اَتھ چھُ ٹرانسلیشن تہِ ییٚمہِ سایڈٕ لیکھِتھ، اکھ شخص اوس، أمِس اوس ناو مرثد ابن ابی مرثد رضی اللہ عنہ۔ وکان رجلا یحمل الاسریٰ من مکہ حتی یأتی بهم المدینہ۔ یہِ اوس اَنان کیٛاہ؟ مکہس منٛز یِم قیدی ٲسۍ آمٕتۍ مُسلمان تھاونہٕ، یہِ اوس تِمن گژھان راتھ کیُتھ، یہِ اوس کیٛاہ اَنان تِمن؟ مدینہ بچٲوِتھ حظ۔ وکانت امرأة بغی بمکہ، مکہس منٛز ٲس اکھ بدکار زٔنۍ، یقال لها عناق، أمِس اوس ناو کیٛاہ؟ عناق۔ وکانت صدیقة له، یہِ ٲس أمِس گرل فرینڈ۔ صدیقہ کٔمِس چھِ وَنان؟ گرل فرینڈ ٲسٕس۔ کر ٲسٕس گرل فرینڈ؟ جاہلیتس منٛز۔ یہِ اوس نا صحابی رضی اللہ عنہ۔ جاہلیتس منٛز کیٛاہ ٲسمٕژ چھِ أمِس یہِ؟ Girl friend. وٕچھ تُہۍ، گرل فرینڈ کیٛاہ ٲسمٕژ؟ تَتھ جاہلیتس منٛز تہِ ٲس گرل فرینڈ آسان۔ اَمیُک ذِکر چھُ قرآنس منٛز تہِ، یعنی گرل فرینڈ ما سا بنٲیوُن، یعنی تِمن زنٮ۪ن سۭتۍ مہٕ کٔرِو نکاح، یِمن ہسا کیٛاہ سیکرٹ بوائے فرینڈز آسان۔ اور یِتھے پٲٹھۍ تِمن مردن مہٕ دِیِو پننہِ کورِ، یِمن سیکرٹ گرل فرینڈز آسان۔ أمِس ٲسمٕژ چھےٚ گرل فرینڈ۔ تۄہہِ چھُ باسان یہِ چھِ ماڈٲرٕن زبردست، یہِ چھِ گرل فرینڈ، یہِ چھِ جاہلیت۔ تۄہہِ سمجھ، یہِ چھِ جاہلیت۔ وَإِنَّهُ كَانَ وَعَدَ رَجُلًا مِنْ أُسَارَى مَكَّةَ يَحْمِلُهُ۔ أمۍ اوس وعدٕ کوٚرمُت أمۍ مرثد رضی اللہ عنہُن أکِس شخصس، بہٕ ہسا یِمے ژےٚ، بہٕ نِمتھ ژٕ پانس سۭتۍ، بچٲوِتھ۔ قال فجئت، یہِ چھُ وَنان پانے، وَنان بہٕ ہسا گوس، حتى انتهيت إلى ظل حائط من حوائط مكة۔ اَتہِ ٲسۍ نا دیوار مکہس منٛز، بہٕ گوس أکِس دیوار ژھایہِ ژھایہِ آسہِ نا پکان، ننہِ وار ما آسہِ ہا پکان۔ في ليلة مقمرة، لیکن زُنہٕ گاش اوس۔ قال فجاءت عناق، یِہوٚے عناق، یہِ آسہِ نا راتھ کیُتھ نژان، دربٕدری کران۔ اچھا، فأبصرت سواد ظلي، أمۍ وٕچھ میٲنۍ ژھاے۔ ییٚلہِ وۄنۍ گرل فرینڈ ٲس جاہلیتس منٛز، یہِ آسہِ نا پرزناوان أمِس۔ بجنب الحائط، اتھ دیوارس۔ فلما انتهت إلي عرفت، یُتھُے یہِ مےٚ کُن آیہِ، أمۍ پرزنووُس بہٕ۔ فقالت مرثد، ژٕ چھُکھ کیٛاہ؟ مرثد؟ فقلت مرثد، ووٚنُس، بہٕ چھُس سُے۔ قالت مرحبا وأهلا، ووٚنُن أمۍ ویلکم۔ هلم فبت عندنا الليلة، ولہٕ از گُزار راتھ اسہِ نِش۔ وَنان قلت يا عناق، وَنان مےٚ ووٚنمَس، اے عناق، حرم الله الزنا، اللہ تعالیٰ ہن کٔر بدکٲری کیٛاہ؟ حرام۔ یِہوٚے چھِ۔ اللہ تعالیٰ ہن کٔر، ییٚلہِ أمِس ایمان اوس، أمۍ کیٛاہ ووٚن؟ تٔمۍ ایمانن ووٚن أمِس کہِ اللہ تعالیٰ ہن چھِ بدکٲری کٔرمٕژ کیٛاہ؟ حرام۔ قالت يا أهل الخيام، سۄ ٲس نا وُلٹہٕ، تٔمۍ ووٚنُس، اے خیمہٕ والیو، هذا الرجل يحمل أسراكم، یہِ ہسا چھُ نِوان یِمن قۭدٮ۪ن تُہنٛدٮ۪ن کیٛاہ؟ ژوٗرِ اَتہِ۔ أمِس چھِ نا کرٛیٚکھ۔ قال فتبعني ثمانية، وَنان مےٚ ہسا دورے ٲٹھ نفر پتے۔ وسلكت الخندمة، بہٕ درٛاس خندمہ کِنۍ، فانتهيت إلى كهف أو غار، بہٕ ژاس أکِس غارس منٛز۔ فدخلت، بہٕ ژاس أتھۍ منٛز۔ فجاءوا حتى قاموا على رأسي فبالوا، وَنان تِم آیہِ، تِمو ژھونٛڈُس نا بہٕ، تِم روٗدۍ أتھی وۄنۍ کھڑا، تِم چھِ وَنان یہِ کوٚت گوٚو؟ تِمن آسہِ آمُت پِشاب، لۄکُٹ پِشاب، وَنان تِمو کوٚر أتھی پِشاب، وَنان اوٚڑ پیوٚو مےٚ کَلس پٮ۪ٹھ، یہِ اوسمُت چھُنا بۄنہِ کِنۍ۔ اچھا، فظل بولهم على رأسي وأعماهم الله عني، رۄبن کٔرِتھ تِم أنۍ مےٚ نِش، تِمن آس نہٕ بہٕ بوزنہٕ۔ ثم رجعوا ورجعت إلى صاحبي فحملته وكان رجلا ثقيلا حتى انتهيت إلى الإذخر ففككت عنه كبله فجعلت أحمله ويعيني حتى قدمت المدينة۔ یہِ چھُ وَنان، پتہٕ ہسا گوس بہٕ، یہِ کیٛاہ اوسمُت بہادُر شخص، ہا؟ یُتھُے تِم گٔے نا واپس، یہِ آو واپس تہٕ نیوٗن پوٚتُس۔ وَنان، یہِ ہسا اوس بڑٕ گوٚب نفر۔ أمِس ہسا تھۄکرووُس بہٕ۔ مۄخصر واتنووُم یہِ کوٚت پوٚتُس؟ مدینہ۔ اچھا۔ فأتيت رسول الله صلى الله عليه وسلم۔ بہٕ آس وۄنۍ کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلم۔ فقلت يا رسول الله۔ مےٚ ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، أنكح عناقا۔ بہٕ حظ کرٕ ہا تٔمِس سۭتۍ نکاح۔ کٔمِس سۭتۍ؟ چھِنہ أڑۍ وَنان، بہٕ بناو پوٚتُس یہِ رِشتہٕ، کیٛاہ بناو بہٕ پوٚتُس؟ حلال بناو بہٕ پوٚتُس یہِ۔ ہاں، سُہ چھُ آسان بدکٲری منٛز اور باقٕے وجہ۔ بہٕ حظ کرٕ ہا تٔمِس سۭتۍ کیٛاہ؟ نکاح۔ رسول اللہ علیہ الصلوۃ والسلام وَنان دۄیہِ لٹہِ ووٚن مےٚ یہِ۔ رسول اللہ علیہ الصلوۃ والسلام دیُت نہٕ اورٕ کٕہٕنۍ تہِ جواب، حتیٰ کہِ پتہٕ گٔے نازل، الزاني لا ينكح إلا زانية أو مشركة والزانية لا ينكحها إلا زان أو مشرك۔ فقال رسول الله صلى الله عليه وسلم: يا مرثد، الزاني لا ينكح إلا زانية أو مشركة، والزانية لا ينكحها إلا زان أو مشرك، فلا تنكحها۔ أمِس سۭتۍ مہٕ کر نکاح، یہِ چھِ بدکار، أمِس سۭتۍ مہٕ کر نکاح۔ سانہِ غرضُک چھُ اَتھ منٛز برصیصہ ہس کیٛاہ گوٚو؟ تٔمۍ کوٚر سٲری سٹیپ شیطان سٕنٛدۍ کیٛاہ؟ فالو۔ ییٚمۍ کیٛاہ کوٚر؟ مرثد رضی اللہ عنہُن کیٛاہ کوٚر؟ أمۍ دیُت گۄڈَے تٔمِس ٹاس، ووٚننَس، رۄبَن چھُ یہِ حرام کوٚرمُت۔ شیطانَن دِتۍ تُل بٕتھِ بٕتھِ دِوان۔ ہُم تہِ چھِ کرٛٮ۪کھ تہِ، لیکن اَمہِ سۭتۍ تہِ گوٚو نہٕ أمِس۔ شیطانَس چھُنہ یہِ، شیطان ییٚلہِ أمِس گۄڈٕ کَرِ نا گُمراہ کَرنٕچ کوٗشِش، ییٚلہِ نہٕ یہِ گژھِ نا کِہیٖنۍ، پَتہٕ چھُ شیطان باقیَن لُکَن تُلان، وَنان چھُ، دِیِو چوب۔ تۄہہِ سمجھ یِوان؟ بہٕ چھُس غرض چھُ، یہِ چھُ ایٖمانٕچ اہمیت کیٛاہ آسان چھِ۔ آز چھُنہ یِہوٚے دربدری قٕصہٕ چھُنہ، گوٚو ڈرگ ایڈکشن ترٛٲیِو تُہۍ، دربدری چھِنہ آز، یِہوٚے گرل فرینڈ، بوائے فرینڈ، یِم چھِنہ آز گژھان حرام کٲری منٛز۔ اور کِتھ پٲٹھۍ چھُ أمِس شیطان یِوان؟ آز چھُ کیٛاہ أمِس، یعنی یُس بہٕ تۄہہِ وَناو سُہ، رسول اللہ علیہ الصلوۃ والسلام تہِ فرموو نا، المرء على دين خليله، شخص چھُ آسان دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، اَمہِ تَل توٚر نا فِکرِ، یعنی اکھ عائشہ رضی اللہ عنہا سُنٛد، یعنی حکمت کیٛاہ چھِ، یعنی بیان یۄس تٔمۍ کٔر، رۄبَن کٔر گۄڈٕ کیٛاہ نازِل؟ جنتَس مُتعلِق، جہنمَس مُتعلِق، ییٚمہِ سۭتۍ ایٖمان مضبوٗط گوٚو، پَتہٕ کٔرۍ اللہ تعالیٰ ہَن احکام نازِل۔ اَتہِ چھِ تَران فِکرِ کہِ ایٖمانٕچ کیٛاہ اہمیت چھِ اَتھ منٛز۔ ییٚلہِ ایٖمان کمزور گژھِ، یہِ چھُ کیٛاہ؟ یعنی أمۍ سٕنٛز قوت چھِ ختم گژھان، یہِ چھُنہٕ شیطانَس ہٮ۪کان مُقابلہٕ کٔرِتھ کِہیٖنۍ۔ اور پتہٕ وٕچھِو تُہۍ مرثد رضی اللہ عنہ سُنٛد قصہٕ کہِ ایٖمان، اللہ تعالیٰ سُنٛد فضل کوٗتاہ اوس أمِس، یہِ کِتھ کٔنۍ بچوو۔ بیٚیہِ ما اوس، وٕچھِو، رسول اللہ علیہ الصلوۃ والسلام کتہِ ٲسۍ؟ مدیٖنہس منٛز۔ اتہِ ما اوس أمِس بیٚیہِ کٕہٕنۍ وٕچھان؟ انہِ گٔٹ راتھ چھِ، أمِس کُس وٕچھِ ہا؟ أمِس کیٛاہ اوس مگر؟ یعنی یہِ چھُنہ سُے سُہ ستو شخصو منٛز یِمن اللہ تعالیٰ پننِس عرشہِ کِس سایس تل دِیہِ جاے، ییٚلہِ تٔمِس خوٗبصوٗرت زٔنۍ دِیہِ دعوت، سُہ وَنٮ۪س، بہٕ چھُس اللہ تعالیٰ ہَس کھوژان۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ تران چھُ اتٮ۪ن اَسہِ فِکرِ۔ وۄنۍ چھُ اتٮ۪ن پتہٕ ٲخری چیٖز چھُنہ ونان کہِ یُس ہسا مضبوٗط ایٖمان چھُ، یہِ کِتھ کٔنۍ چھُ أکِس اِنسانس ایڈکشن نِش بچاوان؟ اَمہِ تَل کیٛاہ تَرِ اَسہِ فِکرِ؟ اَکھ تَرِ فِکرِ مضبوٗط ایٖمان کِتھ پٲٹھۍ بَچایہِ أمِس ایڈکشن نِش، اور بیٚیہِ کِتھ کٔنۍ گژھِ اَتھ منٛز مددگار۔ دوٚیِم گوٚو کمزور ایٖمان کَرِ نا اَمیُک اپوزِٹ۔ ییٚلہِ أمِس ایٖمان کمزور آسہِ، أمِس گژھن نہٕ یِم فوائد حٲصِل کِہیٖنۍ تہِ۔ اَتھ منٛز چھِ ییٚتٮ۪ن 10 پوینٹ لیکھِتھ۔ گۄڈٕنیُکُے چھُ، ییٚمِس مضبوٗط ایٖمان آسہِ، أمِس کیٛاہ چھُ گژھان؟ غرس الہدف الاسمیٰ۔ أمِس منٛز چھُ یہِ کیٛاہ؟ تھوٚد اَکھ گول کران پٲدٕ۔ ییٚلہِ أمِس ایٖمان آسہِ، أمِس چھُ پتہ آسان، "وما خلقت الجن والانس الا لیعبدون۔" مےٚ چھِنہٕ جِن تہٕ اِنسان بنٲومٕتۍ مگر پننہِ عبادتہٕ خٲطرٕ۔ أمِس چھُ پنُن مقصد آسان پتہ کہِ مےٚ چھِ رۄبہٕ سٕنٛز عبادت، بہٕ نہ چھُس نہٕ گنڈٕ روٚستُے کینٛہہ، بلکہِ بہٕ چھُس تٔمِس اوٗنٹہٕ سٕنٛدۍ پٲٹھۍ، ییٚمِس نستہِ منٛز کیٛاہ نکیل چھُ آمُت تھاونہٕ، یپٲرۍ مےٚ کھیٖنچن، مےٚ چھُ تپٲری پکُن۔ مےٚ چھِنہٕ پننہِ مرضی ہٕنٛز زندگی گُزارٕنۍ، مےٚ چھِ سۄ زندگی گُزارٕنۍ یِتھ پٲٹھۍ رۄبن مےٚ فرموو۔ ییٚلہِ أمِس زندگی ہُنٛد مقصد آو سمجھ، میون پرپز کیٛاہ چھُ، یہِ گژھِ نہٕ اَتھ کُن، أمِس یی فوراً رٹہِ أمِس یِہوٚے پرپز، یِتھ پٲٹھۍ أسۍ وٕچھ۔ تۄہہِ سمجھ یِوان؟ اس لیے گۄڈٕنیُک چیٖز چھُ أمِس یِہوٚے، ییٚلہِ أمِس مضبوٗط ایٖمان آسہِ۔ دوٚیِم چیٖز، مضبوٗط ایٖمان سۭتۍ کیٛاہ أمِس گژھان؟ المحاسبۃ الداخلیہ۔ یہِ چھُ أنٛدرۍ کِنۍ پانس کیٛاہ کران؟ محاسبہ کران۔ تَتھ کیٛاہ وَنو انگریزی پٲٹھۍ، کیٛاہ دَپوس؟ ہاں؟ ہاں؟ انٹرنل توٚر فِکرِ۔ ہاں؟ انٹراسپیکشن، یعنی انٹراسپیکشن چھُنہٕ تیوٗتاہ ٹھیٖک لفظ کینٛہہ۔ بہرحال، یعنی یہِ چھُ ہٮ۪وان حساب پانس، نہ، أمِس چھُنہٕ بیٚیہِ کانٛہہ حساب ہٮ۪وان، یہِ چھُ پننِس پانس پانے ہٮ۪وان حساب، مےٚ کیٛازِ کٔر یہِ چیٖز، بہٕ کیٛازِ گژھٕ اتھ منٛز؟ چھُنہ آمُت، "حاسبوا انفسکم قبل ان تحاسبوا"، پننٮ۪ن نفسن ہیٚیِو حساب امہِ برونٛٹھ کہِ تۄہہِ یِیِو حساب ہٮ۪نہٕ۔ تۄہہِ سمجھ یِوان؟ أسۍ چھا ہٮ۪وان حساب پننِس نفسس؟ اَسہِ کَتہِ آسہِ فرصتٕے؟ أسۍ ما چھِ فرصتٕے؟ اَمہِ خٲطرٕ گوٚژھ نا ٹایم کانٛہہ تھاوُن، ہفتس منٛز توتہِ کانٛہہ ٹایم تھاوُن، ییٚمِس منٛز یہِ وَنہِ کہِ مےٚ کیٛاہ کوٚر۔ یہِ کھالہِ، یہِ بنایہِ تَتھ تہِ ویٖڈیو، پَتہٕ کھالہِ سُہ تہِ کَتھ پٮ۪ٹھ؟ یوٗٹیوٗبَس پٮ۪ٹھ۔ بہٕ ہسا چھُس وٕنکیٚس محاسبہٕ کران نفسس۔ کیٛازِ رۄبَن فرموو، "یا ایھا الذین آمنوا اتقوا اللہ"، اے ایمان والٮ۪و، رۄب سُنٛد تقویٰ کٔرِو اختیار، "ولتنظر نفس ما قدمت لغد"، اور ہر کانٛہہ نفس وٕچھِن مےٚ کیٛاہ سوٗز پگاہ خٲطرٕ، یعنی ٲخرتس خٲطرٕ کیٛاہ کٔر مےٚ تیٲری۔ امہِ طرفہٕ چھُ تران فِکرِ، محاسبہ کٔرِو سا پننِس پانس۔ یہِ کٔمِس آسہِ؟ یہِ کٔمِس چھُ خطاب اتٮ۪ن رۄب کران؟ ایمان وٲلِس۔ گوٚو ایمان سۭتۍ چھُ أمِس محاسبہ یِوان۔ تۄہہِ سمجھ یِوان؟ اور ترٛیٚیِم سُہ گوٚو ازالۃ الیأس بالتوبہ۔ اور بیٚیہِ کیٛاہ چھُ أمِس؟ ایمان چھُ أمِس مایوسی تھوٚد تُلان۔ آو سمجھ؟ توبہٕ، یعنی یہِ، اَتھ کیٛاہ وَنان چھُ؟ یہِ چھُ کیٛاہ؟ ایمان چھُ أمِس وَنان کہِ رۄب کَری چون توبہٕ قبوٗل۔ ژٕ مہٕ گژھ رۄب سٕنٛدِ اَمہِ نِش رحمت نِش مایوٗس۔ اللہ تعالیٰ فرماوان، "قل یا عبادی الذین اسرفوا علی انفسہم"۔ فرمٲیوُکھ یا رسول اللہ صلی اللہ علیہ وسلم، اے میانیو بندو، یِمو پننٮ۪ن نفسن پٮ۪ٹھ اسراف کوٚر، حد نٮ۪بر درٛاے، لا تقنطوا من رحمت اللہ، اللہ تعالیٰ سٕنٛدِ رحمت نِش مہٕ گٔژھِو نا اُمید، ان اللہ یغفر الذنوب جمیعا، بے شک اللہ تعالیٰ چھُ تمام گۄنہن مغفرت کران۔ رۄب کتٮ۪ن، کمن ونان بندو؟ یا عبادی الذین اسرفوا، اے تِمو بندو، اے میانیو تِمو بندو یِمو پننٮ۪ن نفسن پٮ۪ٹھ اسراف کوٚر، یعنی اسراف کٔرِتھ تہِ چھُ رۄب ونان ژٕ چھُکھ میون بندٕ۔ پتہٕ چھُ ونان ژٕ مہٕ گژھ رۄب سٕنٛدِ رحمت نِش نا اُمید، کیازِ رۄب کری سارنٕے گۄنہن مغفرت۔ گوٚو کُنہِ تہِ وِزِ ہیٚکہِ اکھ انسان چینج گٔژھِتھ۔ اگر أسۍ خبر کۭتیاہ خطا تہِ آسن نا گٔمٕتۍ، آسمان کٮ۪ن کنارن تام آسن خطا وٲتمٕتۍ، أسۍ ہٮ۪کو وٕنکیٚس تہِ، اگر أسۍ رۄب سٕنٛدِس دربارس منٛز گژھو، رۄب کرِ نہٕ اَسہِ رِجیکٹ۔ ییٖتِس کالس نہٕ موتُک گرگر لگہِ أکِس اِنسانس، ییٖتِس کالس نہٕ آفتاب مغرب کِنۍ کھسہِ۔ وٕنکیٚس تہِ أسۍ ہٮ۪کو کُنہِ تہِ وِزِ چینج گٔژھِتھ۔ اور یِم مجالس گژھن، یُس تہِ اوٚتام تۄہہِ ٲسِو شیخ سُنٛد درس بوزان، سُہ گژھِ اَسہِ بَنُن کیٛاہ؟ سٲنۍ زندگی تبدیٖل کرن وول درس۔ اگر أسۍ کانٛہہ غلطی ٲس گژھان، تِم گژھن اَسہِ، اگر أسۍ 10 غلطی ٲس گژھان، توتہِ گژھِ أکِس منٛز گوٚژھ اَسہِ سُدھار پٲدٕ گژھُن۔ گوٚژھ نا گژھُن؟ نَتہٕ چھُنہٕ فٲیدَے کانٛہہ، نَتہٕ گوٚو بَتَے یوت حٲصِل ییٚتہِ۔ تۄہہِ سمجھ یِوان؟ نَتہٕ گوٚو نہٕ کٕہٕنۍ، تیٚلہِ کیٛاہ فٲیدٕ آو؟ تیٚلہِ چھُ جانوَرَن تہٕ اَسہِ چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ فرق۔ جانوَر تہِ چھِ کھٮ۪ن کھٮ۪وان، تِم چھِ کیٛاہ؟ بیٚیہِ چھِ تِم فٲیدٕ تہِ واتناوان۔ أسۍ کُس فٲیدٕ چھِ واتناوان؟ گوٚژھ تہِ غرض چھُ، یعنی أمِس چھُ گژھان اَمہِ ایٖمان سۭتۍ مایوٗسی ختم، ہاں، توبَس مُتعلِق مایوٗسی ختم۔ اور ژوٗرِم سُہ گوٚو المکافأة العلیا، أمِس چھُ تھوٚد اکھ ریوارڈ مِلان، ہُمِس چھُ مِلان ڈوپامِن ڈوز، ہاں، ییٚمِس چھُ آسان جنت۔ یِتھ پٲٹھۍ امام احمد رحمتہ اللہ علیہ ووٚن نیٚچوۍ، ووٚنُس، أسۍ کر کرو راحت حٲصِل؟ ووٚنُس، ییٚلہِ أسۍ جنتس منٛز گۄڈٕنیُک قدم ترٛاوو۔ تۄہہِ سمجھ یِوان؟ أسۍ کرو راحت حٲصِل۔ آو سمجھ؟ گوٚو چھُ ییٚتٮ۪ن أسۍ تران فِکرِ، أمِس چھِ آسان جنتٕچ اُمید۔ تۄہہِ سمجھ یِوان؟ اور بیٚیہِ چھِ أمِس کیٛاہ آسان؟ بیٚیہِ چھُ اَتٮ۪ن اِشارٕ اَتھ منٛز صحیح مسلمس منٛز یُس حدیث چھُ، رسول اللہ علیہ الصلوۃ والسلام فرموو، رۄب چھُ بندٕ سٕنٛدِ توبہٕ سۭتۍ تیوٗتاہ خۄش گژھان، یعنی تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ خۄش گژھان، اگر کٲنٛسہِ سوٲرۍ ٲس رٲومٕژ ریگِستانس منٛز، پتہٕ لٔب تٔمۍ سۄ، سُہ کوٗتاہ خۄش گژھِ۔ تَتھ منٛز چھُ آمُت أکِس حدیثس منٛز، تٔمۍ ووٚن پتہٕ، ووٚنُن، رۄبا، ژٕ چھُکھ میون بندٕ، بہٕ چھُس چون رۄب۔ تٔمِس ژوٚل خوشی سۭتۍ سُہ نیٖرِتھ۔ رۄب چھُ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ خۄش گژھان، ییٚلہِ بندٕ توبہٕ کران چھُ۔ چھُنہ؟ اس لیے اَسہِ چھُ توبہٕ قبوٗل کرن وول رۄب۔ أمِس چھُ آسان یہِ ہایر، یہِ آسان سُہ، یہِ ریوارڈ۔ تۄہہِ سمجھ یِوان؟ ہُمن چھُ آسان یِہوٚے ڈرگ سۭتۍ مِلان تھوڑا بہت فٲیدٕ، پتہٕ چھُ آسان تَتھ منٛز بے سکوٗنی، لیکن أمِس چھُ آسان جنت۔ اور پوٗنٛژِم چیٖز یُس ایٖمان سۭتۍ أمِس گژھان چھُ، سُہ گوٚو الانضباط، یعنی ڈسپلن چھُ أمِس منٛز یِوان۔ چھُنہ یِوان؟ مثال، رۄبن فرمو، "إن الصلاة تنهى عن الفحشاء والمنكر"، نماز چھِ رُکاوان فحٲشی اور منکراتو نِش۔ گوٚو یُس نماز پرن وول آسہِ، أمِس کیٛاہ آسہِ؟ أمِس منٛز آسہِ ڈسپلن۔ آسٮ۪س نا؟ یُس پانٛژن وقتن نمازِ حفاظت کرِ، أمِس کیٛاہ روزِ؟ أمِس روزِ نا، أمِس سٕنٛز زندگی بنہِ بہتریٖن زندگی۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، یہِ چھُ اتٮ۪ن اَسہِ تران فکرِ، "إن الصلاة تنهى عن الفحشاء والمنكر"۔ تۄہہِ چھُو نا بوٗزمُت سُہ قصہٕ أکِس تٔمِس زنہِ ہُنٛد؟ سُہ چھُ اکھ، یعنی یۄس سۄ زٔنۍ ٲس کران دُعا، ونان ٲس، "رۄبا، مےٚ دیٖزِ کیٛاہ؟" بوٗزمُت چھُو تۄہہِ سُہ قصہٕ؟ سۄ ٲس ونان، "مےٚ دیٖزِ اکھ محل خانہٕ، تتھ بُتھِ کِنۍ گوٚژھ کیٛاہ آسُن؟ دٔریاو جٲری۔" چھُ بوٗزمُت یہِ؟ نہ، نہ، یعنی یہِ چھُ آمُت، یعنی یہِ چھُ ریٖسنٹ واقعہ، مطلب عربُک واقعہ۔ سۄ ٲس ونان کیٛاہ، "رۄبا، مےٚ دیٖزِ محل خانہٕ اکھ اور تتھ منٛز کیٛاہ گوٚژھ آسُن برونٛٹھٕ؟ دٔریاو جٲری۔" تٔمِس اوس ونان خانٛدار، "ژٕ کیٛاہ منٛگان یہِ؟" مطلب، تٔمِس اوس باسان، مطلب، یہِ کِتھ کٔنۍ ہیٚکہِ اَسہِ حٲصِل گٔژھِتھ؟ ظٲہِری چھُنہٕ کانٛہہ سبب۔ پتہٕ اوس تِمن کُس تام رِشتہٕ دار دوٗر دراز، تٔمِس سوٗز پتہٕ تِمن اَکہِ دۄہ شیٚچھ، ووٚنُکھ، "ہے، مےٚ چھُ فلٲنۍ جایہِ بنٛگلہٕ اکھ، بہٕ گوس وۄنۍ بیٚیِس جایہِ بسنہِ، یہِ گوٚو تۄہے۔" ژٕ نا؟ وَنان وۄنۍ گٔے نا تِم تور، وَنان چھِس خانٛدارِنۍ چھِ ژھانٛڈان کیٛاہ؟ دٔریاو نَے چھُ یہِ نہٕ اَتہِ برونٛٹھ کَنہِ۔ آو سمجھ؟ پَتہٕ گٔے تِم أمِس نِش، مولوی صٲبَس أکِس نِش، ووٚنُس، "ہے، یہِ کیٛاہ دٔلیٖل چھِ؟ دٔریاو تہِ منٛجو أمۍ، سُہ چھُنہٕ اَتہِ۔" پَتہٕ ووٚنُکھ تٔمۍ عالمَن، تَتہِ ما مسجد برونٛٹھ کَنہِ تَتھ مکانَس؟ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، یُس پانٛژھ وقت نٮ۪ماز آسہِ پَران، تَمِچ مِثال چھِ یِتھَے پٲٹھۍ، ییٚمِس مکان کِنۍ کیٛاہ آسہِ؟ دٔریاو وَسان، پَتہٕ چھُ پانٛژِ لَٹہِ سُہ سرٛان تَتھ منٛز کَران، تٔمِس روزِ مَل کینٛہہ، ما روزٮ۪س؟ یہِ چھُ ریٖسنٹ واقعہ۔ یقیٖن گوٚژھ نا أکِس اِنسانَس آسُن، وٕچھ، سۄ گٔے دٔریاو ژھانٛڈنہِ۔ گوٚو غرض چھُ کہِ نٮ۪مازِ سۭتۍ چھُ أکِس اِنسانَس ڈِسپلن یِوان، نٮ۪مازِ سۭتۍ چھُ أکِس اِنسانَس خطا معاف گَژھان، چھُنہ گژھان؟ أمِس چھُ ایٖمان مضبوٗط گژھان۔ تہٕ گوٚو اس لیے یہِ چھُ کَمیُک؟ یہِ چھُ أمِس ایٖمانُک بیٛاکھ فٲیدٕ کہِ أمِس منٛز چھُ ڈِسپلن یِوان، کیٛازِ نٮ۪ماز چھِ ایٖمانُک حِصہٕ۔ نٮ۪ماز کَمیُک حِصہٕ چھِ؟ ایٖمانُک حِصہٕ۔ چھا ٹھیٖک؟ اور شیٚیِم سُہ گوٚو کہِ أمِس منٛز چھُ آسان کیٛاہ؟ آلیت التعاطی، یعنی مطلب یَتھ أسۍ وَنان چھِ کوپِنگ میکنزم۔ اگر أمِس مُصیٖبت یِن، أمِس چھُنہ وۄنۍ ڈیٖل کَرُن تِمن سۭتۍ، أمِس چھُ آسان یعنی مُصیٖبتن سۭتۍ ڈیٖل کرنُک میتھڈ کیٛاہ چھُ أمِس آسان؟ رۄبن فرموو، "ألا بذكر الله تطمئن القلوب"۔ خبردار، اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ چھُ دِلن کیٛاہ مِلان؟ اطمینان۔ گوٚو أمِس چھُنہٕ ژھانٛڈُن ہُہ ڈرگسن منٛز اطمینان کینٛہہ، أمِس کَمہِ سۭتۍ مِلہِ سُہ؟ رۄبہٕ سُنٛد ذِکر کرنہٕ سۭتۍ۔ اَسہِ چھا رۄبہٕ سُنٛد ذِکر کرنہٕ سۭتۍ اطمینان مِلان؟ أسۍ چھِ آسان وَنان، نٮ۪ماز کر مۄکلاوو أسۍ تہٕ أسۍ ژَلو۔ آو سمجھ؟ أسۍ چھِ نٮ۪ماز سمجھان پانس خٲطرٕ بوج، نتہٕ چھُ أتھۍ نٮ۪مازِ منٛزٕے کیٛاہ؟ اطمینان۔ گوٚو نٮ۪مازِ منٛز، تَوَے چھُ وَنان شیخ الاسلام ابن تیمیہ، اگر نہٕ تۄہہِ نٮ۪مازِ ذٔریعہٕ لذت چھِو گژھان حٲصِل کِہیٖنۍ، اَتھ نٮ۪مازِ دِیِو نظر، اَتھ منٛز چھُ کَتٮ۪ن تام کھۄچر۔ کیٛازِ رۄب چھُ شکوٗر، رۄب چھُ قدردان۔ یُتھُے کانٛہہ بنٛدٕ عمل کَرِ، رۄب ترٛاوِ نہٕ تٔمِس اجرٕ روٚستُے کِہیٖنۍ۔ وٕچھِو تُہۍ پَتہٕ تۄہہِ کَتٮ۪ن چھَو خٲمی۔ گوٚو پنٛنٮ۪ن نٮ۪مازَن پٮ۪ٹھ چھِنہ کٲم أکِس اِنسانَس کَرٕنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو ایٖمان سۭتۍ کیٛاہ چھُ أمِس گژھان؟ ایٖمان سۭتۍ چھُ یہِ ہٮ۪کان کیٛاہ؟ کوپ کٔرِتھ مُختٔلِف یِمن طریٖقن سۭتۍ۔ اگر أمِس غم تہِ گژھان، پریشٲنی گژھان، یہِ چھُ اللہ تعالیٰ سُنٛد ذِکر کران۔ ییٚلہِ أمِس ایٖمان آسہِ رۄبَس پٮ۪ٹھ، تَمہِ سۭتۍ چھُ أمِس اطمینان تہٕ سکوٗن حٲصِل گژھان۔ ٹھیٖک چھا؟ اور سٔتِم سُہ گوٚو الصبر والاستعانة۔ ییٚمِس ایٖمان آسہِ، سُے کرِ صبر تہِ، اور ییٚمِس ایٖمان آسہِ، سُے ہیٚیہِ رۄبَس کیٛاہ؟ مدد تہِ۔ رۄبَن فرموو، "يا أيها الذين آمنوا استعينوا بالصبر والصلاة"۔ اے ایٖمان والیو، مدد ہیٚیِو۔ اے ایٖمان والیو، مدد ہیٚیِو کتھ؟ صبرس، صبر ذٔریعہٕ ہیٚیِو مدد اور بیٚیہِ نٮ۪مازِ ذٔریعہٕ ہیٚیِو مدد۔ أڑۍ ٲسۍ ونان، یعنی اس لیے گرٕ ہسا ہٮ۪کو مدد ہٮ۪تھ۔ چھِنہ أڑۍ ونان، وٕچھ سا صبرس۔ اتٮ۪ن چھُ مراد، یعنی رۄبس ہیٚیِو مدد صبر کرنہٕ ذٔریعہٕ۔ اور رۄبس ہیٚیِو مدد کمہِ ذٔریعہٕ؟ نٮ۪ماز پرنہٕ ذٔریعہٕ۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام اگر غم اوس آسان، کُنہِ ساتہٕ پریشٲنی ٲس آسان، تِم کوکُن ٲسۍ دوران؟ نٮ۪مازِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، گوٚو یِم اتٮ۪ن کمن آو خطاب کرنہٕ؟ یا ایھا الذین آمنوا۔ گوٚو ایمان والٮ۪ن ییٚلہِ پریشٲنی گژھِ، تِم چھِ صبر کران۔ ایمان والٮ۪ن ییٚلہِ پریشٲنی گژھِ، تِم چھِ نٮ۪مازِ کُن دوران۔ گوٚو تِمن چھُنہٕ پٮ۪وان ہُمن چیٖزن کُن دورُن کِہیٖنۍ۔ رۄب چھُنہ ساروی کھۄتہٕ کارساز۔ رۄب، یعنی اللہ تعالیٰ فرماوان، "الیس اللہ بکاف عبدہ"، کیٛاہ اللہ تعالیٰ چھُنہ بندس خٲطرٕ کٲفی کینٛہہ؟ اتھ کیٛاہ چھُ جواب؟ یہِ رۄب چھُ سوال پرٛژھان، کیٛاہ اللہ تعالیٰ چھُنہ بندس خٲطرٕ کٲفی کینٛہہ؟ اتھ کیٛاہ چھُ جواب؟ بلا، کیٛازِ چھُنہٕ؟ اللہ تعالیٰ چھُ بندس خٲطرٕ کٲفی۔ گوٚو اتہِ، اَمہِ مطلب گوٚو اللہ تعالیٰ چھُ بندس خٲطرٕ کٲفی۔ کُس چھُ کٔمِس خٲطرٕ کٲفی؟ اللہ کٔمِس خٲطرٕ چھُ کٲفی؟ بندس خٲطرٕ۔ بندس خٲطرٕ۔ ابن القیم صٲب چھُ ونان، گوٚو یوٗتاہ یہِ بندٕ بنہِ نا بہتریٖن رۄبس، تیوٗتاہ گژھِ أمِس رۄب کٲفی۔ رۄب چھُنہ بندس کٲفی، یعنی أسۍ ونو ہُتھ پٲٹھۍ انگریزی پٲٹھۍ یُس تُہۍ پران چھِو، رۄبہٕ سٕنٛز کفایت چھےٚ ڈائریکٹلی پروپورشنل ٹُو بندٕ سٕنٛدِس بندگیس۔ یوٗتاہ بندگی بڑِ أکِس انسان سٕنٛز، تیوٗتاہ کیٛاہ بڑِ؟ رۄبہٕ سٕنٛز کفایت۔ یُس رۄبہٕ سُنٛد کامل بندٕ بنہِ، أمِس گژھِ رۄبہٕ سٕنٛز کامل کفایت حٲصِل۔ یُس رۄبہٕ سٕنٛدِ بندگی منٛز نُقُص تھایہِ، أمِس گژھِ نہٕ، أمِس چھُ پانس خطا، أمِس گژھِ نہٕ کامل کفایت حٲصِل۔ یہِ چھُ بالکل۔ توے چھِ وَنان ابن القیم صٲب، وَنان چھُ، رٮ۪تہٕ کٲلِس منٛز تٕرنہِ آبہٕ وضوٗ کٔرِتھ نٮ۪ماز پَرٕنۍ، یہِ چھِ بندگی، اَتھ دی رۄب اجر۔ لیکن وَندَس منٛز وُشُن آب آسہِ نہٕ کِہیٖنۍ، پَتہٕ کَرِ یہِ تٕرنہِ آبہٕ وضوٗ، پَتہٕ پَرِ نٮ۪ماز، اَتھ چھُ اجر، لیکن اَتھ چھُ ہُمہِ کھۄتہٕ زیادٕ اجر۔ تۄہہِ سمجھ یِوان؟ اور کانٛہہ نفر ییٚمِس 1 کرور رۄپیہِ پرٛافِٹ چھِ، یہِ دی مسجدِ کیٛاہ؟ لچھ رۄپیہِ۔ یہِ چھِ عبادت، اَتھ دی رۄب کیٛاہ؟ اجر۔ بیٛاکھ نفر، أمِس چھِ 2 لچھ، یہِ چھُ دِوان لچھ رۄپیہِ، یہِ تہِ چھِ عبادت، لیکن اَتھ کیٛاہ چھِ؟ أمۍ سٕنٛدِس تہٕ ہُمۍ سٕنٛدِس اجرس چھِ آسمان زٔمیٖن فرق۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ أکِس اِنسانَس، گوٚو رۄب چھُ منٛگس خٲطرٕ، رۄب چھُ بہتریٖن پلاننگ کران وول۔ اِنسانَس چھُنہٕ فِکرے تران، یعنی رۄب کِتھ پٲٹھۍ چھُ، ییٚلہِ أمِس رۄبَس چھُنہ کٲنٛسہِ بنٛدَس آسان ہدایت کَرُن، سُہ کَپٲرۍ کَپٲرۍ چھُ تٔمِس وَتھ کھولان۔ بہٕ اوسُس اوترٕ بوزان أکِس، سُہ اوسمُت غٲر مُسلِم، سُہ پَتہٕ گُزریومُت، رۄب کٔرنَس مغفرت۔ جیرالڈ ڈرکس اوس شاید تٔمِس ناو۔ سُہ اوس کران کٲم، تٔمِس ٲس بَڑٕ اَصٕل، وٕچھزیو تُہۍ یَتھ پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھ وٕچھزیو تُہۍ۔ سُہ اوس وَنان، وَنان اوس ہے، سُہ اوسمُت چھُ کرسچن، تٔمۍ پوٚرمُت سایکالجی تہِ، باقٕے باقٕے علوٗم تہِ، کرسچن، کمپیریٹِو ریلِجن تہِ۔ ووٚنُن، بہٕ اوسُس کران کٲم، ووٚن، أسۍ ٲسۍ یِم عربٕکۍ یِم چھِنہ آسان عربین ہارسٕز، وَنان، أسۍ ٲسۍ تِمَے رَچھان۔ ووٚنمو اوس اَسہِ یہِ عربِک پٲٹھۍ آسان سرٹِفِکیٹ، ووٚنُس، سۄ ٲس کَرٕنۍ ٹرٛانسلیٹ۔ ووٚنمو گوس بہٕ اَتہِ أکِس نفرَس تہٕ تٔمِس اوس ناو جمال اوس تٔمِس ناو۔ ووٚن تٔمِس، ٲسۍ عربی تَگان تہٕ ووٚنُن، بہٕ دِمو ٹرٛانسلیٹ کٔرِتھ۔ ووٚنُن، سُہ آو سون تہٕ تٔمۍ دِژ وۄنۍ ٹرٛانسلیٹ کٔرِتھ۔ ووٚن، تٔمِس دِژ وۄنۍ گَرِ نظر، ووٚن، ہے، نٮ۪ماز وٲژ تہٕ بہٕ ہٮ۪کا وضوٗ کٔرِتھ، بہٕ کَرٕ واش روٗم، کَرٕ بہٕ استعمال تُہُنٛد تہٕ ووٚن اَسہِ، ووٚنُس، ٹھیٖک چھُ۔ ووٚن، سُہ درٛاو وۄنۍ اورٕ۔ ووٚن تٔمۍ، بہٕ ہاوٕ ییٚتٮ۪ن یہِ اخبار تہٕ بہٕ پَرٕ ہا اَتھ پٮ۪ٹھ نٮ۪ماز۔ ووٚن تٔمۍ، پٔر نا۔ ووٚن، أسۍ گٔے حٲران، وٕچھ، یہِ چھُ زبردست نفر، أمۍ کیٛاہ؟ ووٚن، تٔمۍ دِژ نہٕ اَسہِ دعوت۔ ووٚن، أسۍ گٔے مگر دِلَس منٛز زبردست اثر تٔمۍ سُنٛد۔ ووٚن، پَتہٕ گٔے أسۍ تِمَن سۭتۍ زان، تِم ٲسۍ اَسہِ دعوت کَران، أسۍ ٲسۍ تِمَن دعوت کَران۔ تہٕ ووٚن، پَتہٕ وٕچھ مےٚ مُسلمانَن ہٕنٛز کٔمنِٹی، اَسہِ، مےٚ ووٚن، یِم کِتھ کٔنۍ یہِ زِندگی گُزاران، بہتریٖن زِندگی۔ ووٚن، بہٕ گوس مُتٲثِر۔ ووٚن، مےٚ اوس پوٚرمُت کمپیریٹِو ریلِجن، تہٕ ووٚن، سُہ اوس مےٚ کوٚرمُت پاس کرنہٕ خٲطرٕ۔ ووٚن، اَمہِ پَتہٕ واجہِ مےٚ بیٚیہِ تِم کِتاب نَوِ سَر، ووٚن، مےٚ لوٚگ نَوِ سَر پَرُن، پاس کرنہٕ خٲطرٕ نہٕ کینٛہہ، وۄنۍ ہیٚچھنہٕ خٲطرٕ۔ تہٕ ووٚن، اَمہِ پَتہٕ ووٚن مےٚ، یُتھُے مےٚ یہِ پوٚر نا یہِ قرآن اور باقٕے، مےٚ ووٚن، ہے، بہٕ تہِ ہے چھُس یی وَنان، ووٚن، بہٕ اوسُس نہٕ یہِ مانان کینٛہہ، ٹرٛنِٹی اوسُس نہٕ بہٕ مانان کینٛہہ، بہٕ اوسُس نہٕ مانان عیٖسیٰ علیہ الصلوۃ والسلام اللہ تعالیٰ سُنٛد نیٚچوٗ، بہٕ اوسُس نہٕ یہِ کِہیٖنۍ مانان۔ ووٚن، مےٚ ووٚن، ہے، بہٕ چھُس یی کران تہٕ بہٕ کیٛاہ، بہٕ تہِ ہے چھُس تیٚلہِ۔ ووٚن، بہٕ اوسُس پَتہٕ وَنان، ووٚن، اگر مےٚ کانٛہہ وَنہِ ہا، ژٕ چھُکھ مُسلمان، ووٚن، بہٕ اوسُس وَنان، اگر ژٕ مےٚ وَنَکھ اللہ تعالیٰ چھا اَکھ، آ، بہٕ چھُس وَنان کہِ اللہ تعالیٰ چھُ اَکوے۔ اگر ژٕ وَنَکھ محمد صلی اللہ علیہ وسلم چھا اللہ تعالیٰ سُنٛد پیغمبر، بہٕ اوسُس وَنان، آ، تِم چھِ رۄب سٕنٛدۍ پیغمبر، لیکن بہٕ ہسا چھُس کرسچن۔ سُہ اوس وَنان، ہے، بہٕ چھُس مگر کیٛاہ؟ کرسچن۔ ووٚن، بہٕ اوسُس وَنان، یی۔ ووٚن، وۄنۍ یُتھُے ماہِ رمضان ووت، ووٚن، مےٚ ووٚن، ہے، وَلہٕ بہٕ تہِ تھاوٕ روزٕ، وۄنۍ چھِ یِم مُسلمان سٲری روزٕ تھاوان تہٕ بہٕ تہِ تھاوٕ۔ ووٚن مےٚ ماہِ رمضانَس منٛز کیٛاہ؟ روزٕ تہِ۔ ووٚن، وۄنۍ چھُس بہٕ، ووٚن مےٚ، ووٚن، یِم چھِ نٮ۪ماز تہِ پَران، ووٚن، بہٕ تہِ اوسُس پَران اِنٛگلِش پٲٹھۍ نٮ۪ماز۔ ووٚن، مےٚ اوس پَتہٕ کانٛہہ وَنان، ژٕ چھُکھ مُسلمان؟ بہٕ اوسُس وَنان، اگر ژٕ مےٚ وَنَکھ اللہ تعالیٰ چھا اَکھ، بہٕ وَنَے، اۭں، اللہ تعالیٰ چھُ کیٛاہ؟ اگر ژٕ وَنَکھ محمد صلی اللہ علیہ وسلم چھا رۄب سُنٛد پیغمبر، بہٕ وَنَے، آ، چھُ۔ بہٕ چھُسے بیٚیہِ نٮ۪ماز تہِ پَران، روزٕ تہِ تھاوان، لیکن چھُسے بہٕ کیٛاہ؟ کرسچن۔ ووٚن، بہٕ اوسُس وَنان، بہٕ بدلاوٕ ہا نہٕ یہِ آیڈٮ۪نٹِٹی کِہیٖنۍ۔ ووٚن، بہٕ گوس وۄنۍ، ووٚن، یِمو ووٚن مےٚ، وَلہٕ اَسہِ سۭتۍ چکرَس، ووٚن، غالباً سیٖریا گٔے أسۍ۔ ووٚن، اَتہِ گٔے أسۍ رِفیوٗجی کیمپَس أکِس پٮ۪ٹھ تہٕ ووٚن، چھِ أسۍ پَکان، ووٚن، اَتہِ آو بُزرگ اَکھ، اورُک اَکھ نفر۔ ووٚن، وۄنۍ کوٚرُس بہٕ تٔمِس اِنٹرٛڈیوٗس، یہِ حظ چھُ فلٲنۍ یِتھ پٲٹھۍ۔ تہٕ ووٚن، مےٚ اوس نہٕ عربی تَگان کِہیٖنۍ تہِ، ووٚن، مےٚ اوس تھوڑا بہت اوس مےٚ تَران فِکرِ۔ ووٚن، یُس سُہ بُزرگ اوس نا، تٔمِس ٲس نہٕ اِنٛگلِش تَگان کِہیٖنۍ۔ ووٚن، تٔمۍ ووٚنُن، "أأنت مسلم؟" ووٚن، مۄکلیو نا مےٚ سُہ، ووٚن، ہُہ فلسفہٕ مۄکلیو مےٚ سورُے۔ ووٚن، وۄنۍ ما تَگہِ مےٚ أمِس وَننُے، اگر ژٕ مےٚ وَنَکھ یِتھ پٲٹھۍ، اگر ژٕ مےٚ وَنَکھ، ووٚن، مےٚ ٲسۍ تَگان زٕ لفظ، لا تہٕ بیٚیہِ نعم۔ ووٚن، مےٚ ووٚن پَتہٕ تٔمِس تَمہِ ساتہٕ کیٛاہ؟ نعم۔ سُہ اوس پَتہٕ وَنان، تٔمِس چھُ رۄبَن کِتھ پٲٹھۍ کٔر پٕلانِنٛگ۔ ووٚن، بہٕ اوسُس کَران سُہ پَنٕنۍ چرب زبٲنی، اگر ژٕ مےٚ وَنَکھ یِتھ پٲٹھۍ، اگر ژٕ مےٚ وَنَکھ، وَنان رۄبَن سوٗز مےٚ سُے، ییٚمِس نہٕ تَری فِکرِ۔ تٔمۍ ووٚن، زٕ چیٖز چھی، ژٕ چھُکھا کِنہٕ کِہیٖنۍ چھُکھ نہٕ؟ ووٚن، گوٚو یِہوٚے چھُ، "أليس الله بكاف عبده؟" یہِ چھُ اَتٮ۪ن اَسہِ تَران فِکرِ۔ کٔژِم ٲسۍ أسۍ وَنان؟ سُہ گوٚو کہِ الصبر والاستعانة۔ گوٚو مدد ییٚلہِ أسۍ منٛگان چھِ نا رۄبَس، أسۍ چھِ تٔمِس منٛگان مدد یُس کیٛاہ چھُ؟ على كل شيء قدير۔ یعنی سُہ چھا کانٛہہ چیٖز یَتھ پٮ۪ٹھ نہٕ رۄبَس قُدرتٕے چھےٚ؟ ما چھُ یعنی کانٛہہ چیٖز، رۄب چھُ على كل شيء قدير۔ گوٚو اس لیے اَسہِ چھُنہٕ پَتہٕ باقیَن دٔچھِنۍ کھووٕرۍ گژھنٕچ ضوٚرَتھ۔ ییٚلہِ یہِ عزمہٕ سان منٛگہِ، مثال، ییٚمہِ ساتہٕ یہِ، مثال، آز چھُنہ اَسہِ ییٚتہِ، یہِ چھُنہ تربیتٕچ راتھ۔ مثال کے طور پر تُہۍ شۄنٛگِو وٕنکیٚس، پَتہٕ ؤتھِو تُہۍ فجرٕ برونٛٹھ اوٚڑ گٲنٛٹہٕ، مثال کے طور پر کٔرِو رۄبَس دُعا، یِم تہِ حاجت آسَن تِم منٛگو، گژھِ نہ تربیت؟ تَمہِ ساتہٕ چھُ آسان رۄب وَنان کہِ چھا کانٛہہ مغفرت منٛگَن وول، بہٕ کَرَس مغفرت، چھا کٲنٛسہِ کانٛہہ چیٖز ضوٚرَتھ، وَلہٕ بہٕ دِمَس۔ وٕنکیٚس چھُنہ وۄتھُن، یہِ چھِنہ تربیتٕچ راتھ۔ باقیَن رٲژَن چھُ پَتہٕ شۄنٛگٲنی، یہِ چھُنہ بٔلکِس پَتہٕ اللہ تعالیٰ ہَن یہِ رۄبَس منٛگو، رۄبا اَسہِ ترٛاو یہِ عادت، أسۍ گٔژھۍ ہمیشہِ راتھ کیُتھ عبادت کَرٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے راتَس عبادت کرنُک توفیٖق۔ آو سمجھ؟ یَتھ منٛز گٔژھ اَسہِ تربیت گژھٕنۍ، یہِ گٔژھ نہٕ کھٮ۪ن چٮ۪ن چیٖز راتھ بَنٕنۍ کِہیٖنۍ تہِ۔ گوٚو غرض چھُ، ییٚلہِ أسۍ منٛگان آسو رۄبَس، جزمہٕ سان گژھِ منٛگُن، کیٛازِ رۄب چھُ على كل شيء قدیر۔ گوٚو اس لیے سٔتِم چیٖز ایٖمان سۭتۍ کیٛاہ چھُ أمِس یِوان؟ صبر تہٕ استعانت رۄبہٕ سٕنٛز، اور اَمہِ ذٔریعہٕ چھُ یہِ اَمہِ، یعنی ڈرگ ایڈکشن نِش بٔچِتھ روزان۔ اور ٲٹھِم سُہ گوٚو یعنی یہِ الدعم الاجتماعی، یعنی الاخوہ، بھائی چارٕ حض۔ مُسلمان چھُنہ آسان یہِ، یۄس یہِ پانہٕ ؤنۍ کیٛاہ بٲے بنٛدُت چھُنہ آسان۔ رسول اللہ علیہ الصلوۃ والسلام فرموو کیٛاہ؟ المسلم اخو المسلم، مُسلمان چھُ مُسلمانس کیٛاہ؟ بوے۔ یا فرمووُکھ مُسلمانن ہٕنٛز مثال چھےٚ اَکی، یعنی دیوارٕکۍ پٲٹھۍ۔ ہاں، یِتھ پٲٹھۍ تِم دیوارس منٛز کنہِ چھِ اکھ أکِس سپورٹ دِوان، مُسلمان تہِ چھِ اکھ أکِس کیٛاہ دِوان؟ سپورٹ۔ گوٚو اس لیے اگر اَسہِ ایٖمان آسہِ، اگر اَسہِ منٛز کانٛہہ ڈرگ ایڈکشنس منٛز پیوٚو یا مُصیٖبتن منٛز اوس، أسۍ کرو تٔمِس سپورٹ۔ سُہ گوٚژھ نہٕ اتھ ڈرگسن منٛز پیوٚن، یا اگر کانٛہہ پیوٚمُت چھُ، تٔمِس کیٛاہ دِمو؟ تٔمِس تہِ دِمو أسۍ سپورٹ۔ ہاں، تِم سینٹرز بناوو، ریہیبلِٹیشن سینٹرز، ییٚمہِ سۭتۍ یِمو ڈرگسو منٛز کیٛاہ نیرِ؟ ڈرگ ایڈکشن منٛز نٮ۪بر نیرِ۔ گوٚو یہِ کِتھ کٔنۍ گژھِ؟ یہِ کِتھ کٔنۍ اَسہِ، یہِ خوٗبی کِتھ پٲٹھۍ یی اَسہِ منٛز؟ ییٚمہِ ساتہٕ ایٖمان آسہِ۔ نتہٕ اگر نہٕ ایٖمان اوس رۄبس پٮ۪ٹھ کِہیٖنۍ، تیٚلہِ کیٛاہ چھِ؟ تیٚلہِ چھِ جانورن ہٕنٛز زندگی گُزاران، ییٚمِس یہِ خۄش گژھان چھُ، سُہ چھُ کران چھُ، باقین چھَنہٕ تٔمۍ سٕنٛز فِکر آسان کِہیٖنۍ تہِ۔ اور نٔوِم چیٖز، یعنی یُس أمِس ایٖمان سۭتۍ حٲصِل گژھان چھُ، سُہ گوٚو کہِ ییٚلہِ أمِس آزمٲیِش یِوان چھِ، ہاں، یہِ چھُ یِمن آزمٲیشن، یہِ چھُ یِمن مُصیٖبتن بدل أکِس، یعنی نظریہس تحت وٕچھان۔ کیازِ رسول اللہ علیہ الصلوۃ والسلام فرمو، ما يصيب المسلم من نصب ولا وصب ولا هم ولا حزن ولا أذى ولا غم۔ چھُنہٕ کٲنٛسہِ مُسلمانس تھکاوٹ گژھان، کانٛہہ تکلیف گژھان، کانٛہہ غم گژھان، کانٛہہ پریشٲنی گژھان، سوائے أمِس کیٛاہ چھُ گژھان؟ حتیٰ کہِ اگر أمِس کوٚنٛڈ تہِ اَژِ، أمِس کیٛاہ چھُ مگر اَمہِ سۭتۍ گژھان؟ اللہ تعالیٰ چھُ اَمہِ ذٔریعہٕ گۄناہ أمِس مٹاوان۔ اگر نہٕ گۄناہ آسنس، رۄب چھُس اَمہِ ذٔریعہٕ درجاتن منٛز بُلندی۔ اس لیے یہِ کپٲرۍ گژھِ وۄنۍ پریشان؟ ییٚلہِ پٔزۍ پٲٹھۍ یہِ مومِن آسہِ، أمِس آسہِ پتہ کہِ رۄبن کٔر اَمہِ ذٔریعہٕ مےٚ، غم گژھٮ۪س، غم گژھُن گوٚو الگ، غمگیٖن گژھِ، لیکن أمِس چھُ فوراً پوٚتُس یِوان حِس کہِ اتھ منٛز کوٗتاہ خٲر اوس میانہِ خٲطرٕ۔ گوٚو یہِ گژھِ نہٕ ڈرگسن کُن کِہیٖنۍ تہِ، کیازِ یہِ وٕچھان، یعنی أمِس کیٛاہ چھُ بنان، یَتھ أسۍ وَنان چھِ ورلڈ وِو چھِنہ أسۍ تَتھ وَنان۔ یعنی یُس نہٕ رۄبَس مانٲنی چھُ، تٔمِس کیٛاہ چھُ، تٔمِس کیٛاہ چھُ پَتہٕ اینکر کیٛاہ چھُ تٔمِس، تٔمِس کیٛاہ چھُ سپورٹ یَتھ سُہ پوٚتُس ڈوٚکھ ترٛاوِ؟ تٔمِس چھُنہٕ کِہیٖنۍ۔ چھُنہ وَنان ییٚلہِ تِم ایتھیسٹ، یعنی ییٚلہِ تِم جہازَس منٛز ٲسۍ، ییٚلہِ جہاز ہیوٚتُن نہ ؤسۍ پیوٚن، سُہ تہِ اوس پَتہٕ ایتھیسٹ تہِ اوس وَنان، "Oh my God, oh my God"، سُہ کیٛاہ وَنہِ وۄنۍ؟ سُہ کٔمِس لایہِ ہے تیٚلہِ ناد؟ مطلب، سُہ کیٛاہ وَنہِ ہا سُہ نوبڈی، نوبڈی۔ تَتھ چھُ ناو سُہ جوٗلِسِس اینڈ پالیفیمس، اوس تَتھ کہانی ناو، تۄہہِ چھُ پوٚرمُت سۄ؟ تۄہہِ چھُ پوٚرمُت سۄ؟ اِنگلِشَس منٛز چھُنہ سۄ پوٚرمُت سۄ کہانی کِہیٖنۍ۔ سُہ آسان چھُ پالیفیمس غالباً، تٔمِس چھُ آسان سُہ، یہِ حظ یہِ، سُہ آسان یِہوٚے اَکھ مخلوٗقا اَکھ، تٔمِس چھِ اَکٲے أچھ آسان۔ پَتہٕ چھُ تٔمِس وَنان سُہ وَنان تٔمِس، "ژےٚ کیٛاہ چھُے ناو؟" سُہ اوس تَتھ منٛز، مٲنۍتو، یُس تَتھ منٛز مین کریکٹر اوس، کہانی اِنگلِشَس منٛز آسان۔ تٔمۍ ووٚنُس، "مےٚ چھُ ناو نوبڈی۔" کیٛاہ چھُ ناو؟ نوبڈی۔ پَتہٕ یُتھُے سُہ گوٚو نا تٔمِس مارنہٕ خٲطرٕ، سُہ اوس تٔمِس لگاوان اَکھ اَکھ ٹاس، ہاں؟ سُہ اوس دِوان کرٛٮ۪کھ کُس؟ یِہوٚے یُس تِمن زیُٹھ اوس تَتہِ، یُس تٔمِس مارُن اوس۔ سُہ اوس وَنان، "Nobody is hurting me, nobody is hurting me." ہُم ٲسۍ نا نیٚبرٕ بوزان، تِم ٲسۍ وَنان، "أمۍ چھُ چوٚمُت شراب۔ یہِ چھُ وَنان خبر کیٛاہ، nobody is hurting me." تِتھَے پٲٹھۍ ایتھیسٹ کیٛاہ وَنہِ ہا؟ "ہے، نوبڈی، نوبڈی۔" سُہ اوس وَنان کیٛاہ؟ "Oh God, oh God." تۄہہِ سمجھ یِوان؟ گوٚو أمِس چھُنہٕ، ایتھیسٹَس چھُنہٕ اینکرٕے آسان، یعنی یَتھ سۭتۍ یہِ، یعنی ڈوٚکھ ترٛاوِ ہا۔ أمِس چھُنہٕ ڈوٚکھ آسان، لیکن مومِنَس کیٛاہ چھُ آسان؟ مومِنَس چھُ آسان رۄب۔ اور مومِنَس چھُ آسان کانسیپٹ اَکھ دُنیاہُک کہِ یہِ دُنیا چھُنہٕ ہمیشہِ روزَن وول، یہِ چھُ ختم گژھان۔ آخرت چھُ۔ یِمن دُنیاہَس منٛز مصائب آیہِ نا، ییٚلہِ تِم پگاہ وٕچھن نا ٲخرتَس منٛز، ییٚلہِ تِمن اللہ تعالیٰ کیٛاہ دی؟ اجر دی، ییٚلہِ تِمو صبر کوٚر۔ یِمن نہٕ مُصیٖبت آیہِ نا کِہیٖنۍ دُنیاہَس منٛز، تِم کھٮ۪ن اَتھٕ پَنٕنۍ، تِم وَنن، "ہے، اَسہِ کیٛازِ آو نہٕ، یعنی یہِ مصائب، أسۍ تہِ کَرہو صبر، اَسہِ تہِ مِلہِ ہا اجر۔" اگر کانٛہہ نفر، مطلب، اَسہِ ییٚتہِ چھِنہ أسۍ یَتھ مسجد منٛز وٕنکیٚس بِہِتھ، اَسہِ منٛز چھا کانٛہہ، یعنی، کانٛہہ نفر، اگر اَسہِ منٛز کانٛہہ 25 وُہُر چھُ یا 30 وُہُر چھُ، کانٛہہ چھا سُہ، یُتھُے سُہ زاو، تَنہٕ پٮ۪ٹھ وٕچھ تٔمۍ آز تام مُصیٖبتٕے مُصیٖبت؟ ما چھُ؟ اللہ تعالیٰ دِیِن اَسہِ سارنٕے مُصیٖبتو نِش نجات۔ ما چھُ تیُتھ کانٛہہ؟ تیُتھ چھا کانٛہہ؟ رسول اللہ علیہ الصلوۃ والسلام فرموو، ییٚمۍ زندگی منٛز مُصیٖبتٕے مُصیٖبت آسن وٕچھمٕتۍ، تٔمۍ آسہِ نہٕ زٕہٕنۍ خوشی وٕچھمٕژ۔ تٔمِس یی جنتس منٛز لگاونہٕ اکھ ڈُپکی۔ کیٛاہ یی ترٛاونہٕ؟ پتہٕ یی واپس کھالنہٕ۔ أمِس وَنان، "ژےٚ وٕچھ تہٕ دُنیاہَس منٛز کانٛہہ مُصیٖبت؟" سُہ وَنہِ، "کِہیٖنۍ۔" گوٚو، دُنیہِکۍ تمام مُصیٖبت چھِ جنت چہِ أکِس ڈُپکی برابر۔ اور کانٛہہ نفر چھا سُہ، ییٚمۍ خوشی خوشی آسن وٕچھمٕژ بچپن پٮ۪ٹھ آز تام؟ ما آسہِ وٕچھمٕژ۔ لیکن رسول اللہ علیہ الصلوۃ والسلام فرموو، یُس سُہ نفر، ییٚمۍ زندگی بھر خوشی آسن وٕچھمٕژ، تٔمِس یی جہنمس منٛز اکھ ڈُپکی لگاونہٕ، پتہٕ یی واپس کھالنہٕ۔ تٔمِس چھِ وَنان، "ژےٚ وٕچھتھا زانٛہہ خوشی دُنیاہَس منٛز؟" سُہ وَنہِ، "کِہیٖنۍ۔" گوٚو، دُنیہٕچ تمام خوشی چھِ کیٛاہ؟ جہنم چہِ أکِس ڈُپکی سۭتۍ گژھان سارے مٔشِتھ۔ توے ٲسۍ نا وَنان، سانٮ۪ن سلفن مُتعلق چھُ آمُت، تِم ٲسۍ وَنان کہِ یُتھُے یہِ پننِس بٲژَس نِش چھُ گژھان، ییٚلہِ تٔمِس نِکاح کران چھِ، یُس أمِس تَمہِ ساتہٕ اطمینان، سکوٗن گژھان چھُ حٲصِل، قبرِ منٛز ییٚلہِ أمِس گۄڈٕنیُک چار گژھِ نا، أمِس چھُ سورُے مٔشِتھ گژھان۔ مومِنَس آیہِ قبرِ ہُنٛد چار چھُ ہر کٲنٛسہِ۔ چھُنا آمُت؟ قبرِ ہُنٛد چار چھُ ہر کٲنٛسہِ۔ پتہٕ چھِ مومِنَس تَمہِ پتہٕ راحت مِلان۔ اس لیے غرض چھُ کہِ مومنس چھُ آسان، ییٚلہِ أمِس ایمان آسہِ، سُہ کیٛاہ، سُہ چھُ یِمن آزمٲیشن اور یِمن مُصیبتن بدل أکِس طریٖقس منٛز وٕچھان۔ آو سمجھ؟ تٔمِس چھِنہٕ یِم زیادٕ اثر انداز پوٚتُس کران، سُہ چھُنہٕ ڈپریشنس منٛز گژھان، سُہ چھُ آسان اَمیُک شِکوٕ شِکایت کٔمِس کُن کران؟ صرف رۄبس کُن۔ سُہ چھُنہٕ مخلوٗقس کُن آسان شِکوٕ شِکایت کران کِہیٖنۍ۔ یہِ اوس بہٕ وَنان جُمعہس منٛز تِمن، یہِ اوس وَنان اکھ نفر، وَنان اوس کہِ اَکہِ دۄہ اوس أکِس نفرس کلس دود، کیٛاہ؟ تٔمۍ ٲس تھٲومٕژ کلس دٔج گٔنٛڈِتھ۔ چھِنہ تھاوان پتہٕ کلہٕ دادِ وِزِ دٔج گٔنٛڈِتھ۔ پتہٕ ووٚن تٔمِس أکۍ بُزرگن، ووٚنُس، "یہِ کیٛازِ چھےٚ دٔج تھٲومٕژ کلس گٔنٛڈِتھ؟" ووٚنُس، "مےٚ چھُ کلس کیٛاہ؟ دود۔" ووٚنُس، "یہِ چھُ رۄبہٕ سٕنٛز شِکایت لُکن کران، تاکہِ ژےٚ وَننے لُکھ، ژےٚ کیٛاہ دٔلیٖل؟" ژٕ وَنہس، "ہے، مےٚ چھُ کیٛاہ؟ کلس دود۔" یہِ کٔمۍ سٕنٛدِ اِذنہٕ سۭتۍ گوٚو؟ رۄبہٕ سٕنٛدِ اِذنہٕ سۭتۍ۔ بہرحال، یعنی اَتھ منٛز چھُ سانہِ خٲطرٕ نصیحت۔ یہِ چھُنہٕ رسول اللہ علیہ الصلوۃ والسلام سُنٛد کلام کینٛہہ، لیکن پتہٕ ووٚنُس تٔمۍ بُزرگن، ووٚنُس، "تیٚلہِ تھٲیزِ ہا یِمن دۄہن کلہٕ ٹھیٖک اوسُے آسان، تِمن دۄہن تہِ تھٲیزِ ہا دٔج گٔنٛڈِتھ۔ پتہٕ ییٚلہِ لُکھ وَنَے، ژےٚ کیٛازِ دٔج تھٲومٕژ گٔنٛڈِتھ؟ ؤنۍزٮ۪س، مےٚ چھُ کلہٕ ٹھیٖک تھوٚومُت رۄبن۔" تۄہہِ سمجھ یِوان؟ أسۍ کیٛاہ چھِ ہاوان لُکن؟ مصائب پنٕنۍ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ وَنان خبر نظر ما لَگہِ۔ یُتھُے کانٛہہ، تۄہہِ آسیو وٕچھمُت یہِ، یُتھُے کانٛہہ چھُنہ کٲنٛسہِ ہمسایہِ یی نہ کانٛہہ، تُہۍ چھِوا ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ سُہ وَنہِ نہ اورٕ، أسۍ چھِ بٮ۪مار، اَسہِ چھُ یِتھ پٲٹھۍ۔ یہِ چھُ وَنان، اگر نہٕ مےٚ أمِس ووٚن أسۍ چھِ بٮ۪مار، خبر اَسہِ ما لَگہِ کیٛاہ؟ بہتر چھُ چشم بد گالُن، ہے، اَسہِ تہِ لَگہِ أری، اَسہِ تہِ کۄٹھٮ۪ن دود، فلٲنۍ دود، یہِ کیٛاہ وَنان چھِ؟ ہاں، سمجھ؟ گوٚو غرض چھُ، یعنی یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ نٔوِم کہِ أمِس کیٛاہ گژھان چھُ، مومِنَس کیٛاہ چھُ گژھان حٲصِل؟ یعنی یہِ چھُ أکِس، یعنی یِمَن آزمٲیشَن وٕچھان بدل أکِس طریٖقَس منٛز، کیٛازِ أمِس چھِ آسان پَتہ کہِ اَتھ منٛز کیٛاہ چھُ، اَتھ منٛز چھُ خٲر۔ اور یِتھَے پٲٹھۍ چھُ بیٛاکھ، سُہ گوٚو کیٛاہ؟ الالتزام بالعمل الصالح والخدمة۔ یعنی یہِ چھُ لازم رَٹان عملِ صالح اور بیٚیہِ لُکَن ہٕنٛز خدمت۔ سۄ تہِ چھِ عملِ صالح، لیکن یعنی مٲنۍ تو عطف الخاص علی العام۔ آو سمجھ؟ یہِ چھُ یہِ لازم چھُ رَٹان، أمِس کیٛاہ چھُ گژھان؟ رۄبَن فرموو، "إن الحسنات يذهبن السيئات۔" حسنات، نیکی ییٚلہِ یہِ کَرِ، یِم چھِ أمِس نِش بُرٲیی دوٗر ژھٕنان کٔرِتھ۔ اور ابن القیم صٲب چھُ وَنان، یِم تہِ مُصیٖبت دُنیاہَس منٛز چھِنہ یِوان، تِمَن ہُنٛد سبب کیٛاہ چھُ؟ گۄناہ۔ تِمَن ہُنٛد سبب کیٛاہ چھُ؟ گۄناہ۔ گوٚو ییٚلہِ وۄنۍ نیکی روزِ کران، گۄناہ کیٛاہ گژھن؟ دوٗر۔ اور أمۍ سٕنٛدۍ مصائب تہِ کیٛاہ گژھن؟ دوٗر۔ أمِس پیٚیہِ نہٕ ہُمَن چیٖزَن کُن گژھنٕچ ضروٗرت۔ گوٚو ایٖمان سۭتۍ چھِ أمِس یِم 10 فٲیدٕ حٲصِل گژھان، یِم أمۍ سٕنٛدِ خٲطرٕ کوپِنٛگ میکانزم بَنان چھِ، یہِ چھُنہٕ پَتہٕ ڈرٛگسَن کُن گژھان۔ اور گوٚو بیٚیہِ کاوسلِنٛگ کَرِ، ریہبلیٹیشن سینٹرس منٛز گژھِ، یُس اَتھ مُصیٖبتَس منٛز پیوٚمُت آسہِ۔ لیکن یہِ ایٖمانٕکۍ یِم 10 چیٖز یِم چھِ، یِم تہِ گژھن أمِس مددگار اَتھ منٛز۔ نَتہٕ گژھِ یہِ تٔمِس نِش کاوسلِنٛگ کرنہٕ خٲطرٕ، سُہ وَنہِ أمِس، نٮ۪ماز پٔرۍزِ نہٕ، وضوٗ کٔرۍزِ نہٕ کِہیٖنۍ تہِ، یِن تاپَس نَژَکھ۔ تۄہہِ سمجھ یِوان؟ یعنی کُنہِ ساتہٕ چھُنہ گژھان، کانٛہہ نفر چھُنہ آسان، یعنی یُتھُے أمِس کینٛہہ آسہِ، کانٛہہ مُصیٖبت وُصیٖبت، جادوٗ یا باقٕے، یہِ چھُ تِتھِس نفرَس نِش گژھان، ییٚمِس أسۍ وَنان، یہِ ہسا چھُ پیٖر۔ کُنہِ ساتہٕ چھُ آسان کانٛہہ پیٖر تَمہِ آیہِ، سُہ چھُنہٕ پیٖر آسان حقیٖقتَس منٛز، سُہ چھُ أمِس وَنان، تاپَس نیٖرزِ نہٕ کینٛہہ، مَردَس حظ وَنان۔ سُہ وَنہِ، سُہ چھُنہٕ أمِس ڈایریکٹ وَنان نٮ۪ماز پٔرۍزِ نہٕ کینٛہہ، وَنان چھُس تاپہٕ تاپہٕ پٔکۍزِ نہٕ، گٔے نا أمِس ظہر تہِ مِس، چھُ آسان سُے وَنان، أمِس کَرٕ بہٕ جماعت مِس، أمِس چھُنہٕ مگر فِکرِ تَران۔ تۄہہِ سمجھ یِوان؟ آبَس لٲگۍ زِ نہٕ اَتھٕ بِلکُل تہِ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، یعنی ییٚلہِ أسۍ یِم چیٖز کَرو، تیٚلے گژھن أسۍ یِم، گژھن نہٕ مددگار اِنشاءاللہ ثٲبِت رۄب سٕنٛدِ فضلہٕ سۭتۍ۔ گوٚو یِم چیٖز چھِ اَسہِ وٕچھِنۍ اِنشاءاللہ۔ گوٚو یہِ اوس سون ٹاپِک، ہاں، مُختصر یَتھ وقتَس منٛز، کیٛازِکہِ یِمو اوس نا ووٚنمُت دوٗنَن 12 تام، وۄنۍ رٔٹۍ مےٚ 5-10 مِنَٹ علاوَے، تَمہِ پَتہٕ کٔرِو نا تُہۍ آرام اِنشاءاللہ۔ تہٕ ییٖژاہ ہن چھِ کٲفی، چھِنہ؟ اللہ تعالیٰ دِیِن اَسہِ یَتھ منٛز نفع بخش اوس، رۄب دِیِن سُہ، یعنی یاد تھاونُک توفیٖق اور تَتھ مُطٲبِق، یعنی پننہِ زندگی منٛز تہِ دِیِن عملاونُک توفیٖق اور باقین تہِ دِیِن اَتھ مُطٲبِق سُدھار کرنُک توفیٖق۔ یعنی پننہِ سوسایٹی خٲطرٕ بنٲوِن اَسہِ خٲر خواہ، پننہِ سوسایٹی بنٲوِن اَسہِ اصلاح کرن وٲلۍ۔ اور اللہ تعالیٰ ہس منٛگو کہِ یُس اَسہِ ییٚتٮ۪ن یہِ مجلس کٔر، چاہے اَمہِ برونٛٹھ شیخ صٲبن کٔر ییٚتٮ۪ن یہِ مجلس یا یَتھ منٛز کانٛہہ رٕژر آو بیان کرنہٕ، اللہ تعالیٰ کٔرِن اَسہِ اَمہِ سببہٕ سارنٕے گۄنہن مغفرت، جنت الفردوس کٔرِن اللہ تعالیٰ عطا، جہنم نِش دِیِن اللہ تعالیٰ نجات، اور یِمو یہِ پروگرام کوٚر، یِمن تہِ کٔرِن اللہ تعالیٰ خیر دارین عطا، اور برونٛٹھ کُن تہِ دِیِنکھ یِتھی پروگرام کرنُک توفیٖق زیادٕ زیادٕ۔ اصلس منٛز گوٚژھ یہِ پوٗرٕ راتس آسُن پروگرام، گوٚژھ نا آسُن 2-2:30 بجن تام بہرحال۔ تہٕ انشاءاللہ تعالیٰ، تہٕ اتھ منٛز آسہِ رٕژر انشاءاللہ سانہِ خٲطرٕ، چھُنہ؟ انشاءاللہ۔ أقول هذا وأستغفر الله لي ولكم.